اسلام علیکم ناظرین، تُہۍ چھو وٕچھان یہِ آن لاین پروگرام سون. مےٚ چھُ ناو کِفایت جعفری تہٕ مےٚ سۭتۍ چھُ مِسٹر مہراج الدین یُس ٹٲلہٕ میسن مِستٕرۍ چھُ، ایٚکٕسپٲٹ چھُ ٹٲلن ہُنٛد، نارٕتھ کشمیٖرُک کِنٛگ وَن بہٕ ٹٲلہٕ کامہِ ہُنٛد چھُ. تہٕ أمِس چھُ آز اَسہِ دعوت دیُتمُت پنٛنِس یَتھ پروگرامَس منٛز، کیٛازِکہِ سانہِ پروگرامُک مین مقصد چھُ یِہوے اکھ آز کہِ أسۍ کَرو کٲشرِس یوٗتھَس اینکریج کَرنٕچ کوٗشِش، کٲشرِس پَبلِکَس اَتھ سۭتۍ سۭتۍ ایٚویر کَرنٕچ کوٗشِش کہِ کَتہٕ کَتہٕ چھِ اَسہِ سۭتۍ چیٖٹ گژھان یا کَتنَس پَزِ اَسہِ ہُشار گژھُن. یِم سٲری ڈِٹیل زانو أسۍ آز مہراج صٲبَس نِش ٹیل کامہِ رِلیٹِڈ. تہٕ کیٛازِکہِ وٕنکیٚنَس چھُ واریاہ مارکیٹ ٹٲلُک تہٕ ٹٲلہٕ وٲلۍ تہِ چھِ دُنیاہٕکۍ، تہٕ مگر اَسہِ چھُنہٕ پانَس تہِ آسان پَیی أسۍ چھا حقیٖقتَس منٛز ٹٲل صحیح لاگناوان کِنہٕ غلط لاگناوان. ییٚمہِ سٕنٛدِ کھۄتہٕ بہتر ہیٚکہِ نہٕ اَسہِ اَتھ بارَس منٛز اِنفارمیشَن دِتھ کٕہٕنۍ تہِ. تہٕ ییٚمہِ پروگرامُک مقصد چھُ یِمے چیٖز کہِ تۄہہِ تانٮ۪ن صحیح اور حقٕچ اِنفارمیشن واتناوٕنۍ. تہٕ تیٚلہِ کرو سٹارٹ. اسلام علیکُم مہراج صٲب. وعلیکُم السلام. مہراج صاحب، گۄڈٕ چون شُکریہ کہِ ژٕ آوُکھ 100 کِلوٗمیٖٹر دوٗر کِفایت جعفریَس نِش تہٕ ژےٚ کوٚرُتھ سون دعوت نام ایٚکسیٚپٹ. تہٕ ؤنۍ تو تُہۍ گۄڈٕ تۄہہِ کوتاہ کال گوٚو ٹیلہٕ کٲم کران؟ اَسہِ گوٚو ٹایل کٲم کَران 1990 مٲنۍ تو تُہۍ 1990. اوکے، چاے تہِ چھُو تۄہہِ سۭتۍ سۭتۍ. تہٕ تَمہِ ساتہٕ کُس ٹٲل اوس یِوان تہٕ وٕنکہِ کِس مارکیٹَس منٛز کُس ٹٲل چھِ یِوان، کۭژاہ ڈِفرَنس وٕچھ تَنہٕ پٮ۪ٹھ چینٛج گژھان تہٕ لُکَن ہِنٛز مینٹیلٹی کۭژاہ آیہِ تَنہٕ پٮ۪ٹھ چینٛج؟ کیٛاہ لُکھ چھا وٕنہِ تٔتھۍ 1990 سۭتی کِنہٕ لُکھ چھِ سَمجان کہِ نہ أسۍ چھِ 2014 منٛز تہٕ اَسہِ سۭتۍ چھِ بے مٲنی تہِ واریاہ زیادٕ بَڑنہٕ چانٕس وٕنکیٚنَس؟ تَمہِ وقتہٕ ٲسۍ یِوان 2-3 سایز، اکھ اوس یِوان 4-4 سایز، پَتہٕ آو 4-5 تہِ اوس یِوان، تہٕ پَتہٕ اوس یِوان 8-8 تہِ، پَتہٕ آو 8-10. 8-10 رُکیو واریاہَس ٹایمَس روز مارکیٹَس پَکان، تہٕ ہُم 2-3 سایز کٔرۍ لُکھ ایٚویرٕے، تِم لٲگِکھ نہٕ پَتہٕ کِہیٖنۍ، کیٛاہ سا وَسا آو نوٚو. تہٕ أتھۍ سۭتۍ سۭتۍ آو اَسہِ پَتہٕ فُٹ 2 فُٹ، تہٕ نہ پَتہٕ آو تَمہِ پَتہٕ 10-13 آو. اچھا، 10-13 سایز یُس یہِ ٹِکیو نہٕ تیٖتِس ٹایمَس کِہیٖنۍ تہٕ یہِ روٗد، کوٚر لوٗکو ایٚویر. تَمہِ پَتہٕ آو 12-14، تَمہِ پَتہٕ آو فُٹ 2 فُٹ. فُٹ 2 فُٹ روٗد واریاہَس ٹایمَس ٹھیٖک ٹھاک چَلان، تہٕ فُٹ 1.5 فُٹ تہِ روٗد واریاہَس ٹایمَس چَلان. تَمہِ پَتہٕ آو 2-2.5 فُٹ. 2-2.5 فُٹ تہِ ٹِکیو نہٕ تیٖتِس ٹایمَس کِہیٖنۍ. تہٕ أتھۍ سۭتۍ سۭتۍ یُس اَسہِ وٕنکیٚنُک دور چھُ، آز برونٛٹھ 4-5 ؤری، تہٕ آز 2-4. 2-4 روٗد چلان ٹھیٖک. اگر أسۍ وۄنۍ ٹٲلَن ہِنٛز را میٹیٖریلٕچ کَتھ کَرو، 1990 منٛز ییٚمہِ ساتہٕ تۄہہِ سِٹاٹ کوٚروٕ، تَمہِ ساتہٕ کُس را میٹیٖریل اوس یِوان؟ تَمہِ ساتہٕ اوس یہِ چیٖز گژھان سِرامِک اوس ٹایل بَنان. اوکے، سِرامِک، وِٹرفایڈ یا مَلٹی چارٕج یا سِنگٕل چارٕج یا ڈَبٕل چارٕج، یِم چیٖز ٲسۍ نہٕ بَنان کینٛہہ. یَتھ أسۍ فُل باڈی چھِ أسۍ اَکثر لینٛگویج یوٗز کَران، یِم چیٖز ٲسۍ نہٕ تِمَن دۄہَن کینٛہہ کُنہِ کَنٹری منٛز آسان، تہٕ مگر سانہِ کٔشیٖرِ منٛز ٲسۍ سِرامِکَس. اوسوٕ تۄہہِ سُہ پیٚنسل سۭتۍ تَمہِ ساتہٕ ژَٹان؟ پیٚنسل سۭتۍ آسان، سُہ اوس آسان اَسہِ سُہ قلم، قلم ٹایل، قلم ٲسۍ أسۍ وَنان. مِشیٖن ہُنٛد استعمال اوس نہٕ گژھان کیٚنٛہہ، مِشیٖن آسہٕ نہٕ توٚتانۍ، نہٕ تِم چیٖز آسہٕ نہٕ کیٚنٛہہ. زَدٕ کَمہِ سۭتۍ ٲسِو تُہۍ کران؟ زَدٕ، یُس تۄہہِ ووٚنوٕ زَدٕ، زَدٕ سٕنٛز خٲطرٕ ٲسۍ أسۍ رَٹان تِمن دۄہن شرٛاکھ. اچھا، یُس أسۍ شرٛاکھ چھِ گرن منٛز یوٗز کران سُے، پَتہٕ ٲسۍ أسۍ کوٗرٕ اَتھ وارٕ، تہٕ مطلب زَدٕ ٲسۍ أسۍ دِوان برابر، یُس أسۍ وٕنکیٚنس کور بِٹ سۭتۍ چھِ کران، یہِ زَدٕ تیُتھُے زَدٕ ٲسۍ أسۍ دِوان. بَڑٕ محنت آسہِ تَمہِ ساتہٕ، محنت، واریاہ محنت ٲس لگان تَمہِ ساتہٕ، واریاہ محنت. تَمے موٗجوٗب اوس تَمہِ ساتہٕ سُہ مِشیٖن آسہٕ نہٕ کِہیٖنۍ تہٕ سیرامِک ٹایل ٲسۍ زیادٕ پرٛیفَر تُہۍ کَران تَمہِ ساتہٕ. تہٕ اگر تُہۍ وٕچھِو، تُہۍ چھُو ماشاء اللہ 1990 پٮ۪ٹھ کٲم کَران، تہٕ اگر تُہۍ وٕنکیٚنَس وۄنۍ وٕچھِو، تُہۍ ؤنِو مےٚ سیرامِک تہٕ وِٹرفایڈ اگر تُہۍ ہیٚکوا تُہۍ ڈِفایِن کٔرِتھ پَبلِکَس خٲطرٕ کہِ دۄن یِمَن دۄن، اَسہِ وٕنۍ وٲڈٕز سیرامِک پٕلَس وِٹرفایڈ، کہِ فرق کیٛاہ چھِ اَتھ منٛز؟ أکِس کَسٹمَرَس سیرامِک روزیا ٹھیٖک یا وِٹرفرایڈ روزِ ٹھیٖک؟ اگر سیرامِک لاگہِ تہٕ کیٛازِ لاگہِ، اگر وِٹرفرایڈ لاگہِ تہٕ کیٛازِ لاگہِ؟ کَتھ کیسَس منٛز لاگہِ سُہ فُل چارٕج، کَتھ کیسَس منٛز لاگہِ سُہ مَلٹی چارٕج، کَتھ کیسَس منٛز لاگہِ سُہ ڈَبٕل چارٕج؟ تہٕ اَمہِ پَتہٕ باقٕے ڈِٹیل تہِ کَرو یَتھ منٛز. یُس سیرامِک ٹایل چھِ، اَتھ چھِ بیس میٚژِ ہَن بَنیمٕژ، یہِ چھِ میٚژِ پٮ۪ٹھ پینٛٹ کھٲلِتھ، تُہۍ مٲنِو تُہۍ یِتھ پٲٹھۍ بِلکُل اَکہِ قٕسمہٕ سیٖر پٲیِتھ، اَتھ پٮ۪ٹھ چھِ پینٛٹ کھٲلِتھ، اَتھ پٮ۪ٹھ چھِ رنٛگ کٔرِتھ، رنٛگ کٔرِتھ ٹھیٖک. یُس وِٹرفایڈ، یَتھ وۄنۍ آز چھِ أسۍ وَنان ڈِجِٹَل ٹایل، ڈِجِٹَل ٹایل آ بِلکُل، یُس وِٹرفایڈ ٹایل چھِ، اَتھ منٛز چھِ سٹوٗن
بیس ہُنٛد بَنٲیِتھ یُس تہٕ مطلب سٹون کٲشِر پٲٹھۍ اگر أسۍ وَنو یُس ماربل چھُ آسان سُہ پیٖسِتھ آسان بِلکُل پَتہٕ چھُ سُہ رَلاونہٕ یِوان کیمِکلن ذٔریعہٕ بیس تَتھ پٮ۪ٹھ کٔرٕن کوٹِنٛگ ٹھیٖک پَتہٕ یُس تۄہہِ ووٚنو یہِ سِنگل چارٕج ووٚنوٕ تۄہہِ شاید سِنگل چارٕج میٖنٕز گوٚو یَتھ سِنگل لیر آسہِ پٮ۪ٹھ کٔرِتھ زٲیِل پینٛٹ تۄہہِ وَنہٕ بہٕ کٲشرِس منٛز تہٕ ڈَبٕل چارٕج گوٚو سُہ اگر اَسہِ ٹایل 8 mm چھِ 4 mm چھِ اَتھ لیر کھٲلِتھ پینٛٹ لیر 4 mm چھِ بیس ٹھیٖک تہٕ ملٹی چارٕج یا فُل باڈی یَتھ أسۍ وَنان چھِ تہٕ سُہ چھِ آسان یہِ ٹاپَس پٮ۪ٹھ مِٹیٖریَل آسہِ تی آسہِ سینٹرَس منٛز تی آسہِ بیکَس تہِ سُہ آسہِ مطلب اَکُے کَوَر تَتھ آسہِ نہٕ الگ الگ کِہیٖنۍ اچھا ملٹی چارٕج یا فُل چارٕج یُس یِوان چھُ سُہ چھُ بیسٕڈ آسان کیمِکَلُک نہ نہ یہِ چھِ آسان سٹون بیسٕڈ اچھا سٹون چھُ بیسٕڈ کیمِکَلٕے یوت چھَنہٕ آسان کیٚنٛہہ گِلیزِنٛگ گِلیزِنٛگ چھِ بِلکُل وٕچھِو تۄہہِ گِلیزِنٛگ تۄہہِ ووٚنوٕ گِلیزِنٛگ چھِ کُنہِ منٛز چھِ آسان کانٛچ یَتھ أسۍ وَنان چھِ یہِ ہَسا گوٚو گِلاس کُنہِ چھِ آسان گِلاس گِلیزِنٛگ کُنہِ چھِ آسان کانٛچ زیادٕ یَتھ چھِ آسان کانٛچ کَم گِلیزِنٛگ چھِ زٕ یِوان میکسِمَم وِٹَر فرٛایڈَس منٛز اَکھ چھِ کانٛچ گژھان تہٕ بیٛاکھ چھُ میٹ گژھان بِلکُل مگر یُس تۄہہِ مےٚ ووٚن تۄہہِ سُپَر ہاے گِلاسی تہٕ گِلاسی سُپَر ہاے گِلاسی گوٚو سُہ یَتھ منٛز کانٛچ زیادٕ گژھِ اَتھ چھِ یِوان فِنِش زیادَے پَہنَس یہِ گوٚو سُپَر ہاے گِلاسی اَتھ چھِ مگر اَتھ پینٛٹَس چھِ لَگان میٹ محنت زیادَے پَہَن کَمپٔنی تہٕ ہُتھ چھِ لَگان تھوڑا محنت تہٕ محنت چھِ دۄنوَے مگر یَتھ لَگان زیادَے پَہَن یا یَتھ منٛز چھُ یُس یہِ بیس سٹایل بَناوان چھِ کَمپٔنی اَتھ منٛز چھِ اَتھ تھوڑا ماینَر کرٛیک یِنُک خطرات آسان تہٕ یُس ہُہ چھُ آسان تَتھ چھِنہٕ تیوٗتاہ ماینَر کرٛیک خطرات اچھا تھِکنٮ۪سٕچ اگر أسۍ کَتھ کَرو ییٚلہِ ٹٲل پَیان چھِ تہٕ یوٚتام مین رِسٲرٕچ چھِ اَتھ منٛز بہٕ وَنہٕ سۄ تہِ کہِ کیٛاہ ٹٲل پَینہٕ وِزٮ۪ن چھا اَتھ منٛز کانٛہہ رول آسان اگر کانٛہہ خام پَہَن روٗد تہٕ سُہ گژھِ سیکنٛڈ گرٛیڈَس منٛز آ بِلکُل کالٹی چھِ یِوان الگ الگ کَڑنہٕ بِلکُل کالٹی چھِ یِوان الگ الگ کَڑنہٕ یُس تۄہہِ وٕنہِ پَنہِ یُس تۄہہِ بیلٹہٕ پٮ۪ٹھ ٹایل چھُ پَکان اَتھ چھِ یِوان اَکھ چھُک اَکھ آبہٕ چھُک اَکھ دِنہٕ تَمہِ سۭتۍ چھِ لَگان پَتہ اَتھ کُنہِ جایہِ مہ مارِ بیٚیہِ چھِ آسان تھوڑا یَتھ أسۍ وَنان چھِ رَبڑ دَپُر تَمہِ سۭتۍ أسۍ تھوڑا ٹَچ کَران تاکہِ کانٛہہ کرٛیک مہ آو تَمہِ پَتہٕ چھِ دوٚیمِس بیلٹَس پٮ۪ٹھ یہِ گژھان ییٚلہِ ہُمہِ ٹٮ۪مپیچَر منٛز یہِ پَیَتھ آو پَتہٕ چھِ گژھان دوٚیمِس سایڈٕ یہِ تَتہِ چھِ اَتھ پینٛٹ گژھان یُس سُپَر ہاے گِلاس یہِ مےٚ تۄہہِ ووٚن یَتھ ماینَر کرٛیک آسہِ سُہ آیہِ أتی پینٛٹسٕے نِش یَتھ ماینَر کرٛیک گِلاسی آسہِ سُہ آیہِ نہٕ کیٚنٛہہ یِتھ پٲٹھۍ پَتہٕ پیک گژھِ کُنہِ جایہِ گاڑِ منٛز پرٛیس واتہِ کیٚنٛہہ واتہِ سُہ آیہِ تَمہِ ساتہٕ تہِ کرٛیک تہٕ سُہ ہیٚکہِ لاگان تہِ کرٛیک ہٲیِتھ ٹوٹَل مِلٲیِتھ یُس یہِ ٹایل چھُ آسان یہِ چھُ بَناونہٕ یِوان ہینٛڈ میڈ چھُنہ ہینٛڈ میڈ چھُ 90% چھِ اَتھ منٛز ہینٛڈ میڈٕے کٲم وۄنۍ چھِ مِشیٖن مِکسَر چھُ اَتھ منٛز را میٹیٖریل بَناونہٕ خٲطرٕ مگر ایٹ لیٖسٹ یا یہِ ماربَل پیٖسنہٕ خٲطرٕ چھُ مِشیٖن مِکسَر سُہ چھُ الگ چیٖز اَکھ اَمیُک گرٛینڈَر وغیرہ چھِ مگر آل اوٚوَر ییٚلہِ اَسہِ اَمِکۍ بیسِک اِنفارمیشَن وٕچھو بیسِک اِنفارمیشَن چھِ یہِ تی یہِ اَسہِ دٮ۪ماغَس منٛز چھُ تہٕ یہِ ٹٲل لاگان کیٛازِ چھِ أسۍ اَمیُک فٲیدٕ کیٛاہ چھُ ٹایل لاگان کیٛازِ چھِ ٹایل چھِ أسۍ اَمہِ موٗجوٗب لاگان یہِ چھِ دیوار یہِ بَناوون أسۍ واٹَر پرٛوٗف پَتہٕ چھِ چویِس کٲنٛسہِ چھِ اَکھ کَلَر پَسنٛد کٲنٛسہِ چھِ بیٛاکھ کَلَر پَسنٛد کٲنٛسہِ چھِ سِرامِک پَسنٛد کٲنٛسہِ چھِ وِٹَر فایِڈ پَسنٛد کٲنٛسہِ چھِ فُل باڈی پَسنٛد کٲنٛسہِ چھِ ڈَبٕل چارٕج پَسنٛد سُہ چھِ الگ الگ چویِس تہٕ مگر مین مقصد چھِ اَسہِ یہِ گژھِ اَسہِ واٹَر پرٛوٗف بَنُن بِلکُل یعنی کہِ ٹٲل لاگنُک مقصد چھُ دیوار واٹَر واٹَر پرٛوٗف کَرُن دیوار آسہِ پُلور مگر اگر أسۍ کَتھ کَرو اوٚتانۍ 98 منٛز ٲسۍ یِوان سیرامِک ٹایل تہٕ سیرامِک ٹٲل اوس مےٚ تہِ چھُنہٕ آسان بَنیٛو مِس چھُنہٕ زٕہٕنۍ تہِ واٹَر پرٛوٗف 100% گژھان یُس تَتھ پٮ۪ٹھ لیر اوس یَتھ أسۍ کوٹِڈ یا پینٛٹ کوٹِڈ سُہ اوس واٹَر پرٛوٗف سُہ چھُ کُنہِ حَدَس تانۍ تَتھ حَدَس تانۍ چھُ سُہ صحیح یُس تۄہہِ وَنو کُنہِ حَد بہٕ وَنہٕ تۄہہِ حَدٕ کَتھ تانۍ چھُ اگر تَتھ بیک سایڈٕ آب لیٖکیج گژھِ یُس اَکثر وٕنکیٚنَس سانٮ۪ن پَلَمبَر بایَن طوٗفان چھُ وَسان تہٕ تَتھ وَسہِ یُس سُہ پٮ۪ٹھ کوٹِڈ چھُ کٔرِتھ تَتھ وۄتھان کھَنجہِ یُس وِٹَر فایِڈ یا فُل چارٕج اَتھ وۄتھان نہٕ کھَنجہِ کیٚنٛہہ یوٗتاہ فان آسہِ مکانَس گوٚمُت یہِ لَگہِ نہٕ پاے کِہیٖنۍ کیازِ وٕنکیٚنَس تہِ آسان سٹرانٛگ صحیح تہٕ وٕنکیٚنَس گژھِ ٹایل وول تہِ صحیح یِم گژھن دۄنوے چیٖز صحیح آسٕنۍ یعنی کہِ ٹایل اَننہٕ خٲطرٕ اگر أسۍ 100% واٹَر پرٛوٗف بَناوُن چھُ یہِ باتھ روٗم اَسہِ پَزِ تیٚلہِ وِٹَر فایِڈ سایڈ گژھُن بِلکُل اَسہِ پَزِ نہٕ تیٚلہِ سیرامِک سایڈٕ گژھُن سیرامِکَس چاہے گِلیزِنٛگ میٹ ٲسِن چاہے گِلیزِنٛگ ڈِجِٹَل ٲسِن چاہے گِلیزِنٛگ گِلاس شایِن ٲسِن گوٚو تَتھ جایہِ ہٮ۪کو أسۍ کٔرِتھ أسۍ یوٗز وٕنہِ سا اَسہِ چھِ لاگہِ لاگہِ اگر أسۍ اَتھ سِرامِک تہِ لاگو پَرواے چھِ تَتھ منٛز چھُنہٕ آبُک کَنسٮ۪پٹ کینٛہہ یَتھ نہٕ آبُک کانٛہہ خطرات آسہِ کینٛہہ تَتھ ہٮ۪کو لَگٲیِتھ یا فٕلورَس اگر أسۍ وٕچھو تہٕ فٕلورَس منٛز تہِ پَزِ مےٚ باسان وِٹَر فرٛاے سایڈَے گژھُن کیٛازِ تھِکنٮ۪سٕچ کَتھ بِلکُل
لوڈ پیٚو کُنہِ ساتہٕ زیادٕ یا باقٕے چیٖز پیٚو تھِکنیٚس سۭتۍ رِلیٹِڈ. فٕلورَس منٛز تہِ پَزِ نہٕ اَسہِ کَمپرمایز کَرُن کیٚنٛہہ تہٕ باتھروٗم یوت نہٕ کیٚنٛہہ, یوٗتاہ تہِ اَسہِ آبُک سیٚکشَن آسہِ تَتٮ۪تھ پَزِ نہٕ اَسہِ کَمپرمایز کَرُن سیرامِک سایڈ گژھُن کِہیٖنۍ. خاص کر یُس تۄہہِ سیرامِکٕچ کَتھ کٔرو, خاص کر گۄڈنِکِس پورَس گژھِ نہٕ سیرامِک کوٗشِش کَرٕنۍ کیٚنٛہہ. بٲژ تِم یِم میٚژ چھِ بَرٲے کران بیٚڈَس, بِلکُل واریاہ چھِ کران, واریاہ کیٚنٛہہ چھِ کران خاص بایلَر, کیٚنٛہہ چھِ کران خاص طور پٲٹھۍ میٚژ تِمن مکانن بَران یِمن جاین کَنکریٖٹ آسان چھِ آر سی سی کُرسی کٔرِتھ, تَتھ چھِ آسان زیادٕ ایر پرٛوٗف بَنان, بِلکُل تَتھ چھُ سُہ اکھ سُہ بُخار بَنان, پَتہٕ ٲرَکھ اکھ بَنان تہٕ سُہ چھُ تَتھ سرٛیٚہ کھالان, پَتہٕ چھِ اَتھ پینٛٹ وۄتھان تھوٚد کھِرٛچ وۄتھان, پَتہٕ دَپان گوٚو لیٖک, کھوٚت پَلَمبَرَس کَلَس. مگر مین ریٖزَن چھُنہٕ آسان گَرٕ وٲلِس بِچارَس پَتہ کیٚنٛہہ مےٚ کُس غلطی چھِ پانہٕ کٔرمٕژ. اَڑٮ۪ن جایَن وٕچھ مےٚ تِم سیرِ ٹُج تہِ, سُہ سیرِ پھٔٹراو تِم تہِ وٕچھ مےٚ اوٗرۍ دَباوان باتھروٗمو مٔنٛزۍ تہٕ کَمرو مٔنٛزۍ, سُہ چیٖز چھُنہٕ صحیح چیٖز کِہیٖنۍ. تَمہِ چیٖز نِش چھُنہٕ کَسٹمَرَس أکِس روزُن بَڑٕ ہُشار. تہٕ دوٚیِم چیٖز جِناب محترمو, وقتَس سۭتۍ سۭتۍ چھِ ٹٲلہٕ سایز تہِ بَدلان, سایز چھِ بَدلان. مےٚ وَنیو اَکہِ لَٹٮ۪ن بَنایے مےٚ ویٖڈیو اَکھ, تَتھ منٛز ووٚن مےٚ بٔڑ بَڑِ ٹٲلہِ سۭتۍ چھُ زیادٕ فٲیدٕ کَسٹمَرَس, تہٕ تَتھ منٛز گٔے مےٚ واریاہ ٹٲلہٕ وٲلۍ ناراض. تہٕ چون کیٛاہ رِوِو اَتھ منٛز کہِ بٔڑِس ٹٲلَس تہٕ لۄکٹِس ٹٲلَس منٛز, فار ایٚگزامپٕل 8x6, 2x2, 2x2.5, ڈۄڈ 2x1.5, یِم سایز آز یِوان چھِ, 2x4, 2x4, 2x10, 2x8, 3x6, یوٗتاہ بوٚڑ أسۍ ٹٲل لاگو, چون کیٛاہ رِوِو اَتھ منٛز, چون کیٛاہ غرض؟ فایِز صٲب, تۄہہِ آسہِ واریاہ لَٹہِ خاص کر میٛٲنِس پیجَس پٮ۪ٹھ یا میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ بوٗزمُت, بہٕ چھُس درٛامُت ہیٚچھنہٕ خٲطرٕ, نہ کہِ ہیٚچھناونہٕ خٲطرٕ. وۄنۍ اگر کٲنٛسہِ میٛانہِ سۭتۍ صحیح اِنفارمیشَن میلہِ, سُہ چھُ اکھ, سُہ چھُ الگ. یُس تُہۍ وَنان چھُ یا کانٛہہ تہِ اکھ کَنٹینٛٹ کرٛیٹَر وَنان چھُ کہِ بہٕ چھُس درٛامُت ہیٚچھنہٕ خٲطرٕ, سُہ چھُ اکھ نظریہ اکھ پَنُن, مگر ایٹ لیٖسٹ چھُ, کیٛازِ اَسہِ چھِ اِسلامَس منٛز أسۍ چھِنہٕ یَژھان کہِ بیٚکِس گوٚژھ دِل آزٲری گژھٕنۍ, مگر مقصد چھُ آسان ژےٚ اَصلی دِلَس منٛز کہِ لُکھ ہیٚچھناونُکُے. تُہۍ چھُو پَلَمبَر, ٹھیٖک چھِ حظ, بہٕ آوُس تۄہہِ نِش, مےٚ میلہِ کانٛہہ صحیح اِنفارمیشَن, تُہۍ ؤنِو مےٚ, تۄہہِ تہِ میلہِ کانٛہہ صحیح اِنفارمیشَن, یعنی اَسہِ ہیوٚچھ اَکھ أکِس, بِلکُل. مگر تیٚلہِ ییٚلہِ أسۍ کٕلوز یِمو, اَگر أسۍ دوٗر دوٗر روٗز, تَتھ چھِ وَنان کیٛاہ تھٲے شال ژٔلِتھ بَٹھن بَٹھن کیٛاہ, تَتھ منٛز یا سُہ کَنہِ کَنہِ کَرٕنۍ, تَتھ چھُ مقصد فٲیدٕ کیٚنٛہہ. آ, یُس تۄہہِ ؤنِو یہِ بٔڑ بٔڑ ٹایَر سایز یوٗتاہ بوٚڑ بوٚڑ آو, کَمپٔنی کیٛازِ بَنو بوٚڑ سایز, اَتھ منٛز چھُ کَم عام اِنسان گژھِ سَمجھُن. آ, وٕچھِ کیٛاہ چھُ, ییٖژاہ أسۍ سپیس کَوَر کَرو, سپیس ییٖژاہ کَوَر کَرو, تیٖژاہ سپیس بَنے واٹر پرٛوٗف. ییٖتیٛاہ جویِنٛٹ کَم گٔے, ییٖتیٛاہ جویِنٛٹ کَم گژھن, تیوٗتاہ چھُ فٲیدٕ. یوٗتاہ جویِنٛٹ زیادٕ گژھن, تیوٗتاہ چھُ لیٖکیج گژھنُک چانسٕز. گوٚو یُس مےٚ اوس ویٖڈیو ترٛوومُت سُہ اوس برابر, مےٚ وٕچھ تۄہہِ کیٛاہ آسیو ترٛوومُت, کیٛازِ بہٕ چھُس فیس بُکَس سۭتۍ یِمَن, مےٚ چھُ تَتھ منٛز ووٚنمُت تَمہِ ساتہٕ, دوٚپمَکھ ہے ٹیل وٲلۍ چھُو تۄہہِ میکسِمَم وَنان لۄکٕٹۍ ٹٲل لٲگِو, باقٕے چیٖز کٔرِو, یِمَن چھُ اَتھ منٛز یہِ فٲیدٕ. یُس تۄہہِ وَنان چھُو یا یُس یہِ وَنان آسہِ ٹایَر وول, لۄکٕٹۍ ٹایَر لَگٲیِو, وٕچھ تِمَن کُس مصیٖبت چھِ, وٕچھ دٔلیٖل کیٛاہ, یہِ دیوار شولہٕ پَتھ آسیا تیز, تِمَن چھِ اَتھ چیٖزَس سۭتۍ غرض, تِم آے ہورٕ گُنڈو گاس, لاجِکھ ٹایَر, کھولُکھ ٹایلَس, اچھا لۄکٹِس ٹایلَس منٛز ہیٚکَن تِم آرام سان بینٛڈٕے کٔرِتھ, بینٛڈ تہِ ہیٚکَن کٔرِتھ, زیادٕ تہِ ہیٚکَن کٔرِتھ تہٕ چَلاوان چھِ. 2x4 منٛز تہِ وٕچھ مےٚ أڑۍ أتھۍ ٹایلَسٕے مَسالہٕ مَتھان, کھالان ترٛکھنٛڈ, پَتہٕ گژھان آو پَلَمبَر وۄنۍ, تٔمۍ کوٚر ڈرٛل, یہِ حظ گوٚو ٹٲل یَلہٕ. کیٛازِ گوٚو یَلہٕ, یہِ چھِنہٕ پَلَمبَرَس تہِ پَتہ آسان کِہیٖنۍ تہٕ یہِ چھِنہٕ گَرٕ وٲلِس تہِ پَتہ, پَتہٕ چھُس وَنان ٹایَر وول. اچھا, بیٛاکھ اَکھ کَتھ چھِ تۄہہِ نِش مےٚ یہِ زانٕنۍ کہِ اگر أسۍ وٕچھو, برونٛہہ اوس جویِنٛٹ ٹُو جویِنٛٹ ٹٲل لَگان, ییٚلہِ لۄکٕٹۍ ٹٲل ٲسۍ یِوان, یُتھُے بٔڑۍ ٹٲل آیہِ, سپیسَر آیہِ سۭتۍ, سپیسرَن سۭتۍ آو اِپوکسی سۭتۍ, تہٕ اَمہِ سپیسرُک کیٛازِ چھُ بٔڑِس ٹٲلَس منٛز رول تہٕ کیٛاہ رول چھُ؟ بٔڑِس ٹٲلَس چھِ اَمہِ موٗجوٗب یہِ رول, یُس یہِ اِپوکسی تۄہہِ ووٚنو, اِپوکسی چھِ پیور واٹر پرٛوٗف, بیٚیہِ چھِ اِپوکسی چھِ پیور واٹر پرٛوٗف, مگر میون غرض چھُ اَتھ 2x4 کیٛازِ چھِ اَسہِ پیٚوان گیپ دِنۍ ضروٗری, گیپ دِنۍ, مےٚ ووٚنُو واٹر پرٛوٗف بَنہِ اگر أسۍ یہِ جویِنٛٹ کَرو, اَتھ منٛز تیٚلہِ گرٛاوُٹ بَرُن, گرٛاوُٹ چھِ تیٖتِس ٹایمَس, 2x4 اگر أسۍ کَلکُلیٹ کَرو, یہِ چھِ آسان 8 فُٹہٕ, بِلکُل, 8 فُٹَن ہُنٛد یُس یہِ ٹیٚمپیچَر آسان چھُ اَتھ مَسالُک, یہِ ما یہِ رِلیٖز کَران اَپٲرۍ, یِم رِلیٖز کَران وٕچھ وٕنکیٚنَس کیٚمِکَل اَپٲرۍ ییٖتِس کالَس مےٚ لاجہِ کیٚنٛہہ ٹایلہٕ 2x4 اوس یا کیٚنٛہہ اوس, مےٚ لاجہِ جویِنٛٹ کٔرِتھ تہِ, یَتھ جایہِ مےٚ باسیٛو یَتھ ہٮ۪کو أسۍ جویِنٛٹ کٔرِتھ, تَتھ لاجہِ مےٚ جویِنٛٹ کٔرِتھ تہِ. تہٕ اَکثر چھُ صحیح طٔریٖقہٕ چھُ مگر سپیس دِوان, مےٚ ووٚن تۄہہِ یورَے پَنٕنۍ غلطی, مےٚ لاجہِ جویِنٛٹ کٔرِتھ, مگر خۄدا رٔچھِن کانٛہہ فالٹ گوٚو نہٕ کیٚنٛہہ. اگر أسۍ وۄنۍ سیٖمٹَس پٮ۪ٹھ آسان تِم لاجہِ, تَتھ ہیٚکہِ فالٹ, اَسہِ آسہِ کیٚمِکَلَس پٮ۪ٹھ لاجہِ, تَمہِ موٗجوٗب اَصٕل چھِ سپیس چھُ دیُن ضروٗری. یعنی کہِ یُس یہِ 8 فُٹ ایراوُنٛڈ چھُ اَسہِ گژھان, یُس اَکے ساتہٕ أکِس سٹایلَس تَل گٲپ, 8 فُٹَن منٛز یُس أسۍ کیٚمِکَل چھِ لاگان یا سیٖمٮ۪نٛٹ چھِ لاگان, یہِ چھُ اَتھ یُس گیس چھُ آسان پَنُن, ٹیٚمپیچَر چھُ آسان, ہیٖٹ چھُ آسان, یہِ چھُ ییٖتِس کالَس اَتھ ہَفتَس یا 4 دۄہَن رِلیٖز گژھان اَمہِ گیپہِ کِنۍ,
پتہٕ چھِ اَتھ أسۍ اِپوکسی بَران. کیٛاہ پتہٕ چھا اَتھ اِپوکسی ضروٗری ضروٗری یا اَتھ ہیٚکو گرٛاوُٹ تہِ بٔرِتھ؟ نہ گرٛاوُٹ ہیٚکو نہٕ، اگر أسۍ سپیس دِمو 4 mm دِوان، 5 mm دِوان، 6 mm، اَتھ چھِ اِپوکسی ضروٗری. اِپوکسی برونٛٹھ برونٛٹھ چھِ کَرٕنۍ اَکھ چیٖز کٲم، سیٖمَٹ یا کیمِکَل یُس یہِ سپیس اَسہِ دِژ اَتھ چھِ بَرُن پٔترِ سۭتۍ، پٔترِ سۭتۍ تۄہہِ بَرو، پَتہٕ چھِ اَکھ 2 mm یہِ تھاوُن، 3 mm تانۍ تہِ ہیٚکون یہِ ڈاوُن تھٲیِتھ، اَمہِ وجہ تاکہِ اِپوکسی لَگہِ کَم کَم کَم. تہٕ مگر اِپوکسی چھِ اَتھ ضروٗری کَرُن. اِپوکسیَس کۭژاہ لایف؟ اِپوکسی چھِ برابر تِژھٕے لایف ییٖژاہ لایف اَتھ ٹایلَس چھِ. اچھا، یوٚتانۍ مےٚ رِسٲرٕچ چھِ کٔرمٕژ، مگر اِپوکسی گژھِ آسٕنۍ پَتہ أکِس ٹایل وٲلِس مےٚ کُس اِپوکسی چھِ کَرُن. یوٚتانۍ مےٚ رِسٲرٕچ چھِ کٔرمٕژ اِپوکسیَس رِلیٹِڈ، تہٕ اِپوکسی کَمپٔنی چھِ واریاہ دعوا کَران کہِ اَتھ ہَسا چھِ لایف 7 ؤری، بیٚیہِ ہَسا چھِ سِکریچ پرٛوٗف. سِکریچ پرٛوٗف مگر وٕچھِو تۄہہِ، تۄہہِ کیٛازِ سِکریچ پرٛوٗ آیہِ کَتھ ییٚتنَس آڈیَنٕس سَمجھِ کہِ سِکریچ پرٛوٗوَس تہٕ اَتھ اِپوکسیَس کیٛاہ کٲم چھِ، بہٕ کَرٕ تھوڑا بہت اِنفلَنس. یُس سٕپاکَر، اَکھ مِنٹ مُدثر مہراج صاحب، سِکریچ گوٚو سُہ چیٖز ییٚمہِ ساتہٕ أسۍ سپیسَر چھِ ترٛاوان باتھ روٗمَس یا سپیسَر چھِنہٕ أسۍ ترٛاوان باتھ روٗمَس، أسۍ چھِ اَمہِ پَتَن اَتھ برٛش کَران. بِلکُل، کیٛازِ سانٮ۪ن ماجَن بیٚنٮ۪ن چھُ باتھ روٗم صاف تھاوُن، تہٕ باتھ روٗم صاف تھاوُن تہِ چھُ ضروٗری. نَتہٕ چھُ گَنٛدٕ باتھ روٗمَس منٛز چھُ واریاہ نُصحت پھٔہلان، تہٕ باتھ روٗم چھُ چھَلان، تہٕ چھَلنہٕ خٲطرٕ چھُ اَتھ ضروٗرت. مگر اَمہِ ساتہٕ چھِ أسۍ برٛشُک اِستعمال کَران، تہٕ تَتھ منٛز چھُ ییٚمہِ ساتہٕ برٛش أسۍ دِوان چھِ، یُس یہِ گرٛاوُنٛڈ چھُ آسان اَتھ چھِ زخم لَگان، زخم لَگان، پَتہٕ چھُ یہِ نیرِتھ رَس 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 رَس، تہٕ تِم زخم چھِنہٕ اِپوکسیَس لَگان کینٛہہ. سُہ چھُ بیٚنِفِٹ اِپوکسیَس منٛز. باقٕے وَنۍ مہراج صٲب تہِ، تہٕ مہراج صٲب مےٚ ؤنۍ تو، فٕلورَس ییٚلہِ أسۍ فٕلور لاگان چھِ باتھ روٗمَس منٛز، کَم سے کَم باتھَس خٲطرٕ یعنی کہِ سرٛانُک ایریا یُس چھُ، اَسہِ پَزیا یہِ پوٗرٕ باتھ روٗم سرٛاندٕے تھاوُن کِنہٕ اَسہِ پَزِ سرٛانُک ایریا الگ ژٔٹِتھ کَم سُپیسَس منٛز، تۄہہِ سلوپ دِنۍ زیادٕ، تَتھ بیٚیہِ سۭتۍ اَتھ فٕلورَس پَزیا اَسہِ سُپیس ترٛاوُن کِنہٕ جویِنٛٹ جویِنٛٹ ترٛاوُن؟ سُپیس ووٚنُو ضروٗری چھُ ترٛاوُن، سُپیس سۭتی گژھِ واٹر پرٛوٗف. تہٕ یُس تۄہہِ ووٚنوُ اَپ ٹُو ڈاوُن، اگر باتھ روٗم آسہِ سایز اَصٕل تہٕ اَپ ڈاوُن چھُ ضروٗری، تَتھ منٛز کیٛاہ بیٚنِفِٹ چھِ مِلان؟ اگر أسۍ پٔٹھن پھٔٹن دِمو سِلوپ، نِمون أکِس کارنرَس کُن یِتھ پٲٹھۍ نِمون، اَتھ گژھِ کَم سے کَم 1 مِنٹ سِلوپ، کیٛازِ کٔشیٖرِ منٛز چھِنہٕ مانان سُہ 1 cm 1 cm سِلوپ، ییٚتہِ گژھِ آب تھرٛوٗ، ییٚتہِ گژھِ آب ڈرٛین گوٚمُت. پرٛوفیشنلی کوتاہ طٔریٖقہٕ چھُ؟ طٔریٖقہٕ چھُ مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے، اگر أسۍ تھاوو 6 فٕٹ، 6 فٕٹن منٛز ہٮ۪کو أسۍ بِلکُل 1 cm پٮ۪ٹھ 1.5 cm سِلوپ دِتھ، کٲفی چھِ. مگر سُہ تہِ چھِ کَران، مگر شرط چھِ تیٚلہِ ییٚلہِ کوٗن آسہِ ایج ٹُو ایج برابر ٹایلَس. تہٕ یُس یہِ سِلوپ اَسہِ لَگان چھِ ییٖتِس ایریاہَس منٛز، ٲٹھَن پٔٹن ایریاہَس منٛز، اَتھ منٛز یُس یہِ بَنیو وار چھِ، یہِ چھُ باسان آٹھ. یہِ کیٛاہ چھِ اَتھ ہیٚمہِ جایہِ چھِ آسان مِثال 2 فٕٹ برابر، ییٚمہِ اَتھ چھِ آسان آز چھِ کَم 2 فٕٹ. یُس یہِ وٕچھن وول چھُ آسان، یِم باسان یَتھ چھِ کیٛاہ تھانۍ سایزَس منٛز گڑبڑ، تَمہِ موٗجوٗب چھِ اَپ ڈاوُن. یِتھ پٲٹھۍ أسۍ اَپ ڈاوُن کوٚر، مےٚ ووٚن تۄہہِ 1.5 cm یا 2 cm، اَسہِ لوٚگ نٮ۪صفَس 1 cm، نٮ۪صفَس لوٚگ 1 cm. اَکھ عام اِنسان چھُنہٕ ہٮ۪کان 1 cm جَج کٔرِتھ کِہیٖنۍ. تہٕ یہِ چیٖز چھُ، اَپ ڈاوُن چھُ ضروٗری. بیٚیہِ چھِ تَمہِ سۭتۍ روزان اکھ سپاٹ باتھ روٗمُک ٹرٛاے، یعنی کہِ أکِس ٹٲلہٕ وٲلِس تہِ چھُ ایٖزی گژھان اوٚتَس سلوپ دیُن، تہٕ فیوٗچرَس منٛز چھُنہٕ نۄقصان تہِ کینٛہہ. سوال روٗد وۄنۍ، فٕلورَس چھا جویِنٛٹ جویِنٛٹ ٹیل دیُن کِنہٕ سُپیس؟ سُپیس سُپیس ووٚن مےٚ گۄڈٕ، سُپیس ضروٗری. کیٛازِ چھُ ضروٗری؟ کیٛازِ واٹر پرٛوٗف بَنہِ. یُس یہِ گرٛاوُٹ تۄہہِ وٕنۍ ییٚمہِ برونٛٹھ گرٛاوُٹ کَتھ کٔرِتھ، گرٛاوُٹَس چھَنہٕ تیٖژ لایف کِہیٖنۍ. گرٛاوُٹ 3 ؤری 4 ؤری پَتہٕ آسان درٛامُت. اَمہِ برونٛٹھ اوس یِوان وایِٹ سیٖمَٹ اَسہِ، تَتھ ٲسۍ أسۍ پَتہٕ سٹیٖنَر رَلاوان یا بیٚیہِ کانٛہہ چیٖز رَلاوان، بَناوان أسۍ کَلَر اَمہِ کُے ٹایلو گژھِ. سُہ وایِٹ سیٖمَٹ اوس بے نٮ۪سبَتہِ اَمہِ گرٛاوُٹ پَتہٕ بہتر، لایف ٹھیٖک، بیٚیہِ اوس سُہ سٹرانٛگ تہِ بَنان. تہٕ یُس تۄہہِ وۄنۍ اِپوکسیِچ کَتھ کَرو، اِپوکسیِچ ووٚن مےٚ تۄہہِ گۄڈٕ، اَکھ یِوان سِپاکَر سُہ یُتھ پوڈَر وول، سُہ چھُنہٕ تیوٗتاہ ٹیکان کِہیٖنۍ کِہیٖنۍ. بیٛاکھ یِوان سُہ ہاپٕے، سُہ تہِ چھُنہٕ تیوٗتاہ ٹیکان کِہیٖنۍ. بیٛاکھ یِوان اِپوکسی گرٛاوُٹ، تہٕ سُہ چھُ واریاہ اَصٕل ٹیکان. تَمہِ کھۄتہٕ تہِ چھِ بہتر یُس پاٹ اے پاٹ بی پیسٹ ٹایپ، تہٕ سُہ چھُ ساروِیو کھۄتہٕ بہتر. یُس یہِ پاٹ اے تہٕ پاٹ بی تۄہہِ مےٚ ووٚن پیسٹ ٹایپ اِپوکسی، تہٕ اَتھ منٛز چھِ یُس یہِ کَرَن وول چھُ، أمِس تہِ چھِ آسٲیِش آمٕژ. یوٚتانۍ یہِ اَتھ آب دی اِپوکسی مٔتھِتھ، یوٚتانۍ اَتھ یہِ آب دی، توٚتانۍ یہِ سیٚٹ چھُنہٕ گژھان کِہیٖنۍ. آب لوٚگ، یہِ چھِ نِوان سیٚٹِنٛگ، یُس ہُہ چھُ گَنٹَس اَندَر اَندَر سیٚٹِنٛگ نِوان. یَتھ اگر تُہۍ 2 گٲنٛٹہِ باز تہِ صاف کٔرِو تہٕ پَرواے چھُنہٕ، 3 گٲنٛٹہِ باز تہِ کٔرِو کانٛہہ. وٕچھن وٲلۍ یِم سٲنۍ چھِ، یِمن کُس اِپوکسی کَرکھ ژٕ؟ یِہوے پاٹ اے تہٕ پاٹ بی، وٕچھِ گژھان، وٕچھِ سانہِ کٔشیٖر منٛز اَسہِ گژھِ سَجُن، مضبوٗطی گژھیا نہ گژھیا،
ییٚتہِ چھِ یِہٕے سپارکہٕ یُس چھِ یِہٕے کَران چھِ زیادٕ ییٚتہِ لایک. تہٕ دُکاندارَن چھُنہٕ اَتھ منٛز کینٛہہ سپارکَس منٛز زیادٕ بَچان تہٕ ہُتھ پاٹ ایس پاٹ بی یَس منٛز کَم بَچان؟ تہٕ نہ سُہ چھِنہٕ کَتھ کینٛہہ, دُکاندارَس چھِ یِہٕے پیٚوان درٛوگ, ہُہ چھُ پیٚوان سَستَے. تہٕ مگر کَسٹمَر بِچارٕ یہِ چھُ کَران, کَسٹمَرَس کُس پیٚوان سَستہٕ, سپارک کِنہٕ ہُہ اے پاٹ اے پاٹ پاٹ اے پاٹ بی یُس پیٚوان بیسٹ ٹایپ چھُ پیٚوان ساروی کھۄتہٕ سَستہٕ. تہٕ تیٚلہِ کیازِ لُکھ یا اِنفارمیشَن چھَنہٕ کِہیٖنۍ, اَتھ چھِنہٕ اِنفارمیشَن کینٛہہ, بیٚیہِ چھِنہٕ دُکاندار یہِ سٹاک تھاوان تہِ کینٛہہ, اَتھ چھُ پرٛافِٹ تہِ کَم. گڈبڈ چھِ آسان, ہُتھ چھُ پرٛافِٹ زیادٕ, کیازِ ییٚلہِ اَسہِ گۄڈنٮ۪تھ اوٚن اَسہِ اوٚن زٕ ساس رۄپیہِ تہِ اکھ کِلوٗ, اَسہِ اوٚن اَرداہ شیٚتھ تہِ کِلوٗ, پَتہٕ واتان ووت پَنٛدہَن شیٚتَن بَہَن شیٚتَن, آز چھُ سُے پانٛژھ شیٚتھ رۄپیہِ مِلان سُے کیازِ یُس أسۍ ژۄوُہَن شیٚتَن ٲسۍ اَنان. تہٕ کوٚت ووت دُنیا؟ وۄنۍ ییٚمہِ ساتَن ییٚمہِ نَفرَن ژۄوُہَن شیٚتَن کُن تٔمۍ زیون ٹھیٖک مال, ریٹَس منٛز چَکرا وَکرا تہِ کَران, ییٚتہِ چھِ کوٚتُے تہِ منٛز چَکرا وَکرا تہِ کَران. تہٕ جِناب محترمو, بیٛاکھ چیٖز کہِ فٕلور آو یِمَن سَمٕجھ کہِ فٕلورَس چھُ اَسہِ 100% گرٛاوُنٛڈ اِپوکسی دِنُے دیُن. اَمہِ علاوٕ اَگر أسۍ باتھ روٗمَس بٔڑۍ ٹٲل لاگو, بِلکُل پاسِبٕل چھا؟ ڈاے ٲٹھَس چھا أسۍ کیمِکَلٕے یوتَن لاگان کِنہٕ پٔتۍ کِنۍ ڈاے ٲٹھ خٲطرٕ چھِ, ڈاے ٲٹھ خٲطرٕ چھِ گۄڈنٮ۪تھٕے مایِنٛڈ بَناوُن. کیٛازِ اگر تۄہہِ ڈاے ٲٹھ آسہِ کٲنٛسہِ آسہِ لَگاوُن, تٔمِس پَزِ پَلَمبَرَس گۄڈنٮ۪تھٕے وَنُن مےٚ چھِ ڈاے ٲٹھ, کیٛازِ تَتھ چھِ آسان فِٹنَس زیادٕ, سُہ چھِ پنٛداہ ایم ایم آسان, اَرداہ ایم ایم آسان, تمہِ خٲطرٕ چھِ پَلَمبَرَس تھاوٕنۍ تھوڑا فِٹِنٛگ اَپٕے پَہنَس, تاکہِ پَگاہ یی تٔمِس ڈاے ٲٹھَس اَپَر پاٹ بَرابَر, تٔمِس گژھِ نہٕ پَریشٲنی کِہیٖنۍ. یعنی کہِ اگر کَسٹمَرَس ڈاے ٲٹھ ترٛےٚ شےٚ ڈاے شےٚ ٹایل چھِ لاگٕنۍ, تہٕ تٔمِس خٲطرٕ چھُ پٕلَمبَر گۄڈٕ سُہ سَجَسٹ کَرُن کہِ مےٚ چھِ یار, مےٚ نَے اَکھ ہٲنٛٹ ٹٲل لاگُن, أڈٕر ٹٲل لاگُن مِثال, تہٕ تَمہِ ہَسا تھٲے فِٹِنٛگ تھوڑا نٮ۪برٕے پَہَم, خاص طور پٲٹھۍ أزکِس دورَس منٛز یَتھ أسۍ پرٛیٖمیَم کالٹی کُن چھِ گژھان. تہٕ یِم چیٖز چھِ تۄہہِ سَمجھِنۍ ضروٗری. تہٕ اَمہِ علاوٕ پٕلَمبَرَس تہٕ ٹٲلہٕ وٲلِس درمیٲنی کۭژاہ رِلیشَن گژھِ روزٕنۍ؟ اچھا, آ بِلکُل, کیازِ گژھِ نہٕ آسٕنۍ. وٕچھ, کینٛہہ پَلَمبَر بٲے چھِ کران کٲم, تِم چھِ کارنر پٮ۪ٹھ اکھ فُٹا تراوان یُکنُے ٹریپ, پرٲنِس دُنیاہَس سۭتۍ زیرے سُہ بَہَن بَہَن فٕلور یِوان, ییٚلہِ کہِ زَن وٕنکیٚنَس زٕ بَے ژور چھِ اَکثر لاگان یا أمۍ ہیوٚر تہِ سایز لاگان, پَتہٕ گژھان ٹایل وٲلِس پَریشٲنی. مےٚ چھَنہٕ پَریشٲنی کینٛہہ, مےٚ خۄداے سٕنٛدۍ فضلہٕ کَرمہٕ سۭتۍ تھٲے تَن سینٹرس منٛز پَلَمبَر ٹریپ, تہٕ مےٚ اَکثر چھِ پَتہٕ پَریشٲنی گژھان. اکھ اَتھ ٹریپَس مُطابِق ڈایوٲٹر, برونٛٹھ اوس مِکسر یِوان, تَتھ ٲسۍ أسۍ دِوان سی پی ایٚکسٹینشن نیٚپل تہٕ چلاوان بوٚڑ پَلَمبَر, مگر وٕنکیٚنَس چھُنہٕ چلان کینٛہہ. یا یہِ جوٗس مِکسر, اَتھ تہِ چھِنہٕ یِوان اَپر پاٹ کِہیٖنۍ, پَتہٕ چھِ گژھان یِمن دۄن گژھِ آسُن بِلکُل کُلوز, یِم گژھان اَکھ أکِس رٔلِتھ. ژےٚ چھِ باسان کہِ یہِ ٹٲلہٕ وول گژھِ آسُن پَلَمبَر کٲم زانان؟ زانان 100%, أمِس گژھِ پَتہ آسان, اگر نہٕ پَلَمبَر وول أمِس ییٚمہِ ساتہٕ ایویبٕل گژھِ, یہِ گژھِ پانے ہیٚکُن ڈایوٲٹر اَپ ڈاوُن کٔرِتھ. اچھا, اگر ژٕ کُنہِ جایہِ کامہِ پٮ۪ٹھ چھُ گژھان, تَتہِ چھُ آسان, أسۍ وَنو پَنٕنۍ کَتھ کہِ أسۍ چھِ یہِ سٲلِم دُنیا یُس پَکان چھُنا, یہِ کٲرگٔری ہُنٛد دُنیا, یہِ چھُ اِنڈِکیشنَن پٮ۪ٹھ پَکان, ٹرٛکَن پٮ۪ٹھ پَکان. اِنڈِکیشَن چھِ آسان پٕلَمبَرَن تھٲومٕژ کُنہِ جایہِ دیوار نِشَن 42 آنچہِ دوٗر فٕلور ٹرٛیپ, دیوار نِش نیٚبرِم دیوار نِش 42 آنچہِ, اَمِچ اِنڈِکیشَن چھُ تُہۍ سَمجان کہِ یہِ سایڈ چھُ أمِس ڈاوُن تھاوُن, یا اَمہِ اَنٛدٕ اگر کَم اوٚڑ زٕ چھِ تیٚلہِ چھُ تھٔزراوُن, تَوَے چھِ أمۍ فٕلور ٹرٛیپ بَنومُت. یِتھ پٲٹھۍ فٕلور ٹرٛیپ دیوار نِش دوٗر آسہِ, مطلب تٔمۍ کہِ پَنٕنہِ مایِنٛڈٕ علاوٕ سایزٕ, یہِ ہَسا گوٚژھ کوٗنَس منٛز, کوٗن نِش چھِ أمۍ ووٚنمُت یور برونٛٹھ پَہَن, تہٕ اَتھ چھُ ضروٗری أکِس ٹایل وٲلِس سَمجھُن کیٛاہ تھٲنۍ دٔلیٖل چھِ, أمۍ کیٛاہ چھُ تھوٚمُت, اَتھ پَزِ أمِس سَنُن, اَپ ڈاوُن چھُ آسان ضروٗری. تَتھ کیسَس منٛز تہِ وٕچھ مےٚ منٛز لاگان, کیٛازِ مےٚ چھِ واریاہ پانَس یِم چیٖز فیس کٔرمٕتۍ, أسۍ چھِ ترٛاوان کُنہِ ساتَن آوُٹ سایڈ دیوار سایڈٕ ڈاوُن, باتھ سیٚکشَن تُکُن دِوان, بعض اوقات چھِ اَسہِ کامَن باتھ روٗمَن منٛز تَمہِ سایڈٕ کَموڈ یِوان, أسۍ چھِ پَتہٕ فٕلور ٹرٛیپ یور اَنان سینٹرس منٛز. تہٕ تَتھ کیسَس منٛز وٕچھ مےٚ یِم اَنان سٲلِم باتھ روٗم, تہٕ یِم محترم یا تۄہہِ وَنان پٕلَمبَرَن چھُ غلط کوٚرمُت, زٕے وٲڈ چھِ, یا تۄہہِ وَنان پٕلَمبَرَن چھِ کٲم کٔرمٕژ غلط, یا تۄہہِ وَنان یِم پوٗرٕ باتھ روٗم سلوپ چھِ اَسہِ أتی سوٚمبراوُن. تَتھ کیسَس منٛز کٔمۍ سٕنٛز غلطی چھِ آسان, کیاہ چھِ گژھان؟ یُس خاص کر کٔشیٖر ہِنٛدۍ کٲرگر وٕچھ, اَما آیہِ فِلحال کرو أسۍ ٹایل وٲلۍ سٕنٛز کَتھ, ٹایل وول آو, چھُ وَنان أمِس پَلَمبَرَس چھُنہٕ توٚگمُت کِہیٖنۍ, ژےٚ چھُنہٕ أمِس آسان پانَس سَمجھ آمُت پَلَمبَرَن کیاہ کوٚر, یِتھ پٲٹھۍ وۄنۍ ٹایل وٲلۍ ٹایل لَگٲے, گوٚو یہِ رۄبَس حوال, آو پَلَمبَر, أمِس ٹایل وٲلِس توٚگ نہٕ, ییٚتہِ چھِ صرف نوٚقُس اَتھِ یِوان, صحیح کَتھ چھِ گوٚمُت, تہِ چھِنہٕ وٕچھان کِہیٖنۍ کہِ پاے صٲبَن کٔر کُنہِ جایہِ فِٹِنٛگ, بہٕ چھُس نہٕ یِوان کینٛہہ فِٹِنٛگ وٕچھنہٕ, بہٕ چھُس وَنان أمِس کَتھ چھِ غلطی, بہٕ رَٹَن یہِ أتی, یہِ چھِ ییٚتہِ پرٛابلِم. اَصٕل گٔیا اگر نہٕ ٹایل وٲلِس پانَس آو سَمٕجھ کہِ أمِس پَزِ أمِس پَلَمبَرَس فون کَرُن,
یہِ پَزِ ہے بُلٲیِتھ اَنُن، اَگر نہٕ بُلٲیِتھ فونسٕے پٮ۪ٹھ تہِ وَنیس یَتھ چھُ یِتھ پٲٹھۍ کوٚر یہِ کیازِ چھُ کوٚرمُت اَگر أمِس پانَس پَتہ ٲس کِہینۍ. تہٕ یِم چیٖز چھِنہٕ أسۍ کران، أسۍ چھِ دَپان نہ بہٕ آوُس بٕے چھُس وۄستہٕ بٕے زَن سورُے کیٚنٛہہ بہٕ یہِ مےٚ تَگہِ تہٕ تہِ کرٕ بہٕ. سُے چھِنہٕ دٔلیٖل آسان کیٚنٛہہ أکِس بیٚکِس سۭتۍ چھِ بیٚیہِ چھِ اَتھ منٛز کامیٲبی تہِ، چاہے گراوُنٛڈ کھیل کانٛہہ مٲدان ہو یا جنٛگ کانٛہہ مٲدان، جن کے پاس تال میلان کامیابی اُنی کیٚنٛہہ. اگر أسۍ کَشمیٖر کٮ۪ن ڈیٖلرَن ہِنٛز کَتھ کَرو، ٹیلَر ڈیٖلرَن ہِنٛز کَتھ کَرو یا لُکَن ہِنٛز کَتھ کَرو، دۄشوٕے سایڈٕ وَنہٕ بہٕ، کیٛازِ گۄڈٕ کوٚر اوپ ژوپ یُس کَران چھُ کُنہِ چیٖزَس سُہ چھُ اَکھ نَفر کَران، تہٕ پَتہٕ چھُ یہِ پَتہٕ چھُ یہِ جِنے محترمو اَکھ نَفر وٕچھان ہے ییٚمۍ کھیوٚو زَہر تہٕ سُہ بیٛاکھ چھُ کھٮ۪وان زَہر، مَرنہٕ خٲطرٕ چھُنہٕ وٕچھان مَریا نہ مَریا، سُہ چھِ دوٚیِم کَتھ. کٲشِر ڈیٖلَر چھِ ٹٲل ڈیٖلَر زیادٕ پَہَن کَران رِکَمٮ۪نٛڈ بِہارٮ۪ن، اَتھ پٔتۍ کِنۍ کیٛاہ وَجہ؟ کیٛاہ تِمو ڈیٖلَر چھا پروفیشنس ژھانڈان، تِم چھا ژھانڈان کسٹمر سُنٛد فٲیدٕ کِنہٕ پَنُن فٲیدٕ؟ وٕچھ کیاہ تیٚلہِ، یہِ چھُنہٕ ڈیٖلرسٕے یوت چھِنہٕ یِمن لایِک کران کیٚنٛہہ، یِم چھِ کٲشِر تہِ کران لایِک. وجہ کیاہ چھُ؟ ریٹ ویریشن چھِ یِوان. نہ کٲشِر ڈیٖلر کیازِ ڈایریکٹ کران رِکَمینٛڈ بِہٲرِس؟ شبان بھایی فلٲنی کیاہ گڑبڑ آسہِ، سُے گڑبڑ یُس آمُت سَمجھ تہٕ کیاہ تھٲنۍ کیاہ گڑبڑ کیاہ چھُ. نہ توتہِ اُبنے اگر أسۍ کرو کیاہ چھُ، اکھ آو نیٚبرِم سِٹیٹ پٮ۪ٹھ مےٚ چھِ کٲم کَرٕنۍ یا یور مےٚ کٲم مِلان، یہِ کوٚت چھُ ڈاوُن یِوان ڈیٖلرَس نِش؟ اَگر أمِس 40 رۄپیہِ پھُچ چھِ، یہِ کیازِ چھُ گژھان 1000 رۄپیَن پٮ۪ٹھ، یہِ کیازِ گژھان 3000 رۄپیَن پٮ۪ٹھ؟ یا ڈیٖلَر کیازِ چھُ وَنان أمِس گرٕ وٲلِس بہٕ سوزٕ أسۍ ٹرٛایِل وول یورے، وجہ کیاہ چھُ؟ أمِس ڈیٖلرَس نِش کیاہ تھٲے بَنان؟ یا ٹرٛایِل وول وَنہِ کٲنٛسہِ کَسٹمَرَس، بہٕ کَرٕ دۄنوَیَن طرفہٕ کَتھ، ٹرٛایِل وول وَنہِ کٲنٛسہِ کَسٹمَرَس بہٕ وَنَے ژےٚ ژٕ کَتھ اَنَکھ ٹرٛایِل پَتہٕ بہٕ ہاوے کَسٹمَرَس چھِنہ پَتہ صحیح ٹایَر کَتھ چھِ مِلان. ٹایَر وٲلۍ سٕنٛز کٲم چھِ أمِس لِسٹ دِنۍ، اگر بہٕ سۭتۍ تہِ وَنیس یُن سۭتۍ تہِ ہیٚکہِ یُن، مگر چویِس ہیٚکہِ کٔرِتھ اَکھ کَسٹمَر بہٕ کَتٮ۪تھ اَنہٕ ٹایَر. تِم چھِ رایٹ کَسٹمَر، ٹھیٖک چھُ. یِتھ کٔنۍ یہِ اَتٮ۪تھ چویِس چھِ کَران یہِ کَسٹمَر، مےٚ کَتٮ۪تھ گژھِ پَنٕنۍ مرضی بہٕ اَنہٕ ٹایَر، یِتھَے پٲٹھۍ گٔژھ أمِس یہِ پَنٕنۍ اَکھ چویِس بَنٕنۍ بہٕ کُس ٹایَر. باسان یہِ چیٖز چھُ غلط گژھان، اَکھ گوٚو یہِ چھُ أمِس چینہِ منٛز رِکَمنٛڈ گژھان، چٲنۍ ژےٚ کٔرٕتھ کُنہِ جایہِ کٲم، تٔمۍ سٕنٛدۍ رِشتہٕ دار چھِ ژےٚ رِکَمنٛڈ کَران، ژٕ چھُکھ رِکَمنٛڈیبٕل کٲرۍگر بَنیٛامُت مارکیٹَس منٛز. بیٛاکھ گوٚو یہِ ڈیٖلَر چھِ أمِس زورٕ ٹھُکان کُنہِ کَسٹمَرَس، ژےٚ چھِ باسان یہِ چھُ وِٹرفایڈ بَجاے سیرامِک سوزان یا باقٕے کانٛہہ تِژھ گیمہ چَلاوان اَتھ منٛز؟ بہٕ وَنہٕ نہ گیم کیٛاہ چھِ چَلان، بہٕ وَنہٕ تۄہہِ اَصٕل گیم کیٛاہ چھِ چَلان، وٕچھ گیم کیٛاہ چھِ چَلان. مےٚ وَن تۄہہِ ٹایلَن منٛز چھِ گرٛیڈ آسان الگ الگ، کَمپٔنی آسہِ الگ مگر گرٛیڈ چھِ الگ الگ آسان، فٔسٹ سیٚکَنٛڈ تھٲڈ چھِ آسان ہر کُنہِ، چاہے سُہ پی پی آر آسہِ ہا، چاہے سُہ سون میوٕ آسہِ ہا، چاہے سُہ ٹایل آسہِ ہا، ماربل آسہِ ہا، فٔسٹ سیٚکَنٛڈ تھٲڈ چھِ ہر کُنہِ آلموسٹ آسان. وٕچھ کیٛاہ چھِ کَران، أمۍ ہوو کَسٹمَرَس فٔسٹ، یِتھ پٲٹھۍ أمۍ فٔسٹ ہوو کَسٹمَر ٹھیٖک چھُ، أتھۍ کَلرَس منٛز أتھۍ سایزَس منٛز چھِ أمِس سیٚکَنٛڈ یا تھٲڈ، یِتھ پٲٹھۍ أمۍ پَنُنُے کٲرۍگر سوٗز، یُس تُلان سیٚکَنٛڈ مال یا تھٲڈ مال سوزان، گٔے گۄڈنٮ۪تھٕے کَسٹمَرَس سۭتۍ چِٹھۍ، گوٚو ہیٚمۍ ہیٚمۍ تہِ لوٗکھ، کیٛازِ أمِس چھِ آسان أمِس ڈیٖلرَن کٲم تہِ، یہِ ما ہیٚکہِ کرٛیکھ تُلِتھ، یہِ ما ٹھہرِ وَننَس کٲنٛسہِ یَتھ کیٛاہ دٔلیٖل، یہِ چھُ تُلان تہٕ لاگان. یعنی یہِ اَکھ ڈیٖلَر چھُ دۄیَن فٲیدٕ تُلان أمِس کَسٹمَرَس، أمِس کَسٹمَرَس چھِ یہِ دۄیَن فٲیدٕ. کَسٹمَر بِچور چھُ بےٚ خبر، أمِس چھِنہٕ پَے آسان کیٚنٛہہ، یہِ دَپان مےٚ یِم ٹایل وٕچھ، یہِ چھُ سُے کَلَر، یہِ چھِ کَلَر وٕچھان، یہِ چھُ سُے کَلَر، میٹیٖریَل چھا یہِ سُہ نہ چھا سُہ. تۄہہِ ہاو بہٕ واریاہَن کَمپٔنی ہٕنٛز تِم ٹایلہٕ، کَلَر آسہِ سیم، سایز آسہِ سیم، مگر میٹیٖریَل فرق آسہِ، مگر یہِ ہیٚکہِ نہٕ اکھ عام کَسٹمَر وٕچھِتھ کِہیٖنۍ کِہیٖنۍ. یُس تۄہہِ ٲدِس چھِ وَنان را میٹیٖریَل، سینٹر لیرَس منٛز چھِ یہِ آسان، یہِ را میٹیٖریَل چھُ آسان سینٹر، کُس کَسٹمَر چھُ وٕچھان؟ اچھا پٮ۪ٹھ چھِ گِلیزِنٛگ کٔرِتھ صحیح سوے کَلَر، ژوٚپ تہِ بیس تہِ تھٲیِتھ سوے، منٛز لگنو کٔرِتھ ژھۄٹھ، مگر یِہٕے چھِ کَتھ، یہِ چھِ ہیٚکان عام کَسٹمَر یا عام ٹایل وول چھِنہٕ ہیٚکان یہِ وٕچھِتھ، یوٗتاہ چیٖٹ چھِ گژھان، نفر اکھ وٕچھ مےٚ کَشمیٖرَس منٛز چھِ سُہ فایَر پرٛوٗف لیر چھِ آسان، یہِ ہیٚکہِ نہٕ عام ٹایل وول وٕچھِتھ کیٚنٛہہ، یہِ ہیٚکہِ نہٕ یہِ عام کَسٹمَر وٕچھِتھ کیٚنٛہہ. بیٛاکھ اَکھ نَفر چھُ اَسہِ کَشمیٖرَس منٛز چھُ اَسہِ نَفر اَکھ جِناب محترمو، بَڑٕ مشہوٗر چھُ ٹایل کٕنان، پایپہٕ کٕنان، باقٕے چیٖز کٕنان، ناو وَنہٕ نہٕ بہٕ کیٚنٛہہ، لُکھ آسَن زانان واریاہ. تٔمۍ سٕنٛدۍ ٹٲل چھِ اَکثر بیشتَر وَزنَس کَم نیران،
مگر لُکھ چھِ وٕچھان سایز ہے یہِ حظ چھُ فلٲنۍ حظ چھُ کران کِفایت جعفری فار ایٚگزامپٕل بہٕ کرٕ پَنُن ناو استعمال کِفایت جعفری چھُ کران زٕ بَے ژور ٹٲلہٕ جِناب محترمو پانٛژَن ہَتَن ڈَبہٕ مگر اگر أسۍ پَتہٕ تھِکنیٚس وٕچھو نارمل ٹٲلَس کۭژاہ تھِکنیٚس گژھِ آسُن تُہنٛدِس زٕ بَے ژورَس ترٛےٚ ایم ایم چھُ نیران تھِکنیٚس ویٹ چھُ نیران اگر تُہنٛدِس ٹایل بۄکسَس ویٹ وٕچھو أسۍ نارمل ٹایل بۄکسَس اَصلی کَمپٔنی ہُنٛد کَمپٔنی ہُنٛد ناو وَنو أسۍ کیٚنٛہہ کوتاہ ویٹ نیران اَکوُہ کِلوٗ یُس ٹایل بۄکُس ٲٹھے کِلوٗ نیرِ نَوے کِلوٗ نیرِ تَتھ کیاہ وَنکھ ژٕ چھِ یِم چیٖز رِیَلایز کٔرمٕتۍ کہِ عام کَسٹمَرَس پَزِ یہِ چیٖز تہِ ویٹ کَرُن ٹایل بۄکسَس اَچانک ٹایل بۄکسہٕ منٛز تُلِنۍ یہِ ہَتھ بۄکسہٕ منٛز اکھ بۄکُس اَتھ کٔرِنۍ یہِ ویٹ بِلکُل مےٚ ووٚن نہ تَوے یُس تۄہہِ مےٚ گۄڈٕنیٚتھٕے ووٚن فٔسٹ سیٚکَنٛڈ تھٲڈ یہِ چھِ نیران الگ ویٹ فرق تۄہہِ یُس تۄہہِ ووٚنو ویٹ فرق یی تۄہہِ آلموسٹ لَبنہٕ آڈینسَس وَنہٕ بہٕ کیازِ أسۍ چھِ کٲشِر پٲٹھۍ کَتھ کران وٕچھن وٲلۍ چھِ سٲنۍ کٲشِر تہٕ سٲنۍ کوٗشِش چھِ کٲشِرٮ۪ن ایٚویر کَرنٕچ اَتھ منٛز چھُ اَسہِ سَپوٹ کران جِناب محترمو یِمن ویٖڈیوَن منٛز تۄہہِ تانۍ ایٚویرنیس واتناونہٕ خٲطرٕ ہنزل تہٕ ہنزل چھُ ایس ڈبلیو آر پایپہٕ تہِ بَناوان یَتھ منٛز تۄہہِ یِم پایپہٕ نظر آسن یِوان پٕلس ایٚگرِکَلچر پایپہٕ تہِ بَناوان گاڈنن خٲطرٕ یِم تُہۍ باغ آز کَل چھُو بَناوان ہاے ڈینسٹی تہٕ تِم پایپہٕ تہِ چھِ ہنزلَس منٛز ایٚولیبٕل پٕلس چھِ ہنزلَس منٛز ایٚولیبٕل کیسِنٛگ ٹُویل کیسِنٛگ تہٕ سۄ تہِ چھِ آسان 100% جِناب محترمو روٗٹو ماڈلِنٛگ تہٕ بیٚیہِ چھُ آسان ایٚگرِکَلچر پایپ سۄ تہِ تہٕ اَتھ منٛز چھُ تۄہہِ برابر 30 ایم ایم پٮ۪ٹھ 12 اِنچَن تام پایپہٕ ایٚولیبٕل مارکیٹَس منٛز پرٛٮ۪تھ جایہِ تۄہہِ چھُو نہٕ ژھانٛڈنٕچ کٕہٕنۍ تہِ ضوٚرَتھ تۄہہِ چھُو کُنہِ تہِ دُکانَس پٮ۪ٹھ گژھُن یَتھ ہنزلُک بوڑ آسہِ لٲگِتھ تَتہِ آسہِ سٲلِم مال ایٚولیبٕل تہٕ ایس ڈبلیو آر ہنزل تہِ چھُ تۄہہِ مارکیٹَس منٛز تہٕ یہِ چھُ سیپیج تہٕ سیپیج چھُ یہِ سیپیج پرٛوٗ چھُ یہِ اِنجینیرِنٛگ رِکایرمٮ۪نٛٹ چھِ وٲلڈ اِنجینیرِنٛگ رِکایرمٮ۪نٛٹ چھِ یہِ تہٕ سیپیج کیٛاہ گوٚو تَتھ پٮ۪ٹھ کَرو أسۍ کُنہِ ساتہٕ الگ ڈِٹیلٕڈ کَتھ سیپیج پرٛوٗ کیٛاہ چھُ سُہ سَمجاوو تۄہہِ کُنہِ ساتہٕ اِنشاء اللہ تہٕ بہرحال أسۍ یِمو بیٚیہِ پنٛنِس ٹاپِکَس پٮ۪ٹھ مہراج صٲبَس نِش تہٕ مہراج صٲب عام کَسٹمَر کِتھ کٔنۍ کَرِ جَج مےٚ میوٗلا صحیح مال کِنہٕ غلط مال بِلکُل ویٹ فرق یِتھ پٲٹھۍ یہِ ٹایل چویِس کَرنہٕ خٲطرٕ گوٚو أمِس پَزِ وَنُن ضروٗری أمِس ڈیٖلرَس یا دُکاندار آسہِ یَتھ کیٛاہ چھُ ویٹ یَتھ کیٛاہ چھِ ریٹ یَتھ کیٛاہ چھِ سایز یَتھ کیٛاہ چھِ فِٹنَس ٹھیٖک چھُ یِتھ پٲٹھۍ أمِس مال گَرٕ باسان یہِ گوٚژھ اَکھ زٕ بۄکُس کَرُن چَک یہِ گوٚژھ اَتھ یہِ وٕچھُن سایز چھا یہِ چھا ریٹ چھا برابر یا اَتھ منٛز ما بوٚر أمۍ کیٚنٛہہ ژھۄٹھ یہِ چیٖز گوٚژھ یہِ وٕچھُن مگر یُس یہِ أکِس نَفرَس پٮ۪ٹھ بروسہٕ چھُ کَران أمِس چھِ وَنان وَلہٕ بہٕ ہاوے ٹایل کَتہِ چھِ اَنٕنۍ بہٕ ہاوے ژےٚ ٹایل کَتہِ چھِ نَتہٕ چھِنہ گَرٕ وٲلِس پَتہ بِلکُل ٹایل کَتہِ چھِ اَنٕنۍ ٹایلٕے چھِ دُنیا آسان مگر یہِ چھِ أمِس وَنان یورَے بہٕ ہاوے ژےٚ ٹایل کَتہِ چھِ اَنُن تہٕ یِم چیٖز گژھِ نہٕ اَتھ چیٖزَس پٮ۪ٹھ گژھِ نہٕ بروسہٕ کَرُن کِہیٖنۍ یُس یہِ ڈیٖلَر سوزِ وۄستہٕ اَتھ منٛز تہِ چھِ گڑبڑ اَتھ پٮ۪ٹھ تہِ پَزِ نہٕ بروسہٕ کَرُن کیٚنٛہہ یا وۄستہٕ وَنہِ بہٕ ہاوے ژےٚ کَتَس چھِ ٹایل اَنٕنۍ اَتھ پٮ۪ٹھ تہِ پَزِ نہٕ بروسہٕ کَرُن کیٚنٛہہ وۄستہٕ ہیٚکہِ أمِس یُتُے یوت ؤنِتھ فلٲنی جایہِ چھِ ٹایل دُکان فلٲنی جایہِ چھِ ڈیٖلَر فلٲنی جایہِ چھِ ڈیٖلَر ژٕ دِ نظر یَتھ ژےٚ پَسنٛد یی ژٕ اَن یِتھ پٲٹھۍ یہِ گژھِ أمِس آو پَسنٛد پَتہٕ گوٚژھ یہِ وۄستہٕ وَنُن یہِ مٔٹیٖریَل چھُ صحیح بِلکُل گوٚو یہِ وۄستہٕ تہِ گوٚژھ آسُن ایٖماندار خوفہِ خبر آسُن بِلکُل بِلکُل بہٕ ہاو تۄہہِ تِم تہِ وۄستہٕ یِم مےٚ نِش واریاہ کُنہِ ساتہٕ تۄہہِ یُس یہِ یَژھان چھُ وَنُن بہٕ وَنہٕ تۄہہِ أتھی تُہۍ وٕچھِو اَکثر کیٚنٛہہ تِم وۄستہٕ بہٕ وَنہٕ سٲلِم کیٚنٛہہ تِم وۄستہٕ یِم مےٚ نِش واریاہ کَم کٲم چھِ کَران مگر مےٚ نِش واریاہ برونٛٹھ وٕچھُکھ تہِ پیلاوان وجہ کیٛاہ کیٛاہ تھانۍ چھِ دوٗشَن کھوٚمُت کیٛاہ تھانۍ گڑبڑ چھِ تۄہہِ کُنہِ ساتہٕ گوٚمُت کُنہِ ساتہٕ دانا پانی ہُنٛد یہِ آفر آفر گٔے واریاہ بہٕ وَنہٕ نہٕ کیٚنٛہہ آفر گٔے نہٕ کیٚنٛہہ آفر گٔے واریاہ مگر بہٕ چھُس نہٕ اَتھ جھنجٹَس منٛز پھسان کیٚنٛہہ گوٚو 10,000 20,000 30,000 مگر بہٕ چھُس نہٕ یِمَن چیٖزَن اچھا 20,000 30,000 گوٚو أمِس اَتھ بُنیادَس منٛز کہِ جب کہِ یہِ چھُ وُنہِ لۄکُٹ مۄکُٹ سوشَل میٖڈیاہَس پٮ۪ٹھ تہِ مگر گرٛاوُنٛڈَس پٮ۪ٹھ چھَس پَکڑ واریاہ اَصٕل اَکھ چیٖز چھِ خۄدا سٕنٛدۍ فضلہٕ کَرمہٕ سۭتۍ یَتھ تہِ دُکانَس پٮ۪ٹھ بہٕ گوٚوُس یا کٲنٛسہِ ڈیٖلرَس نِش گوٚوُس بہٕ رٮ۪سپٮ۪کٹ چھُ مِلان برابر اَمہِ وجہ بہٕ چھُس نہٕ أمۍ سٕنٛدِس اَتھ جَنجَٹَس منٛز پھَسیومُت کیٚنٛہہ اگر بہٕ جَنجَٹَس منٛز پھَسیٛا آیا یہِ تہٕ ریٖسٮ۪نٛٹ اوسُس بہٕ چَنہِ نارٕتھ کَشمیٖرکُے اَکھ ویٖڈیو اَکھ وٕچھان نَفر اَکھ چھُ جِناب محترمو گَرا چھُ سُہ سوشَل ؤرٕک کَران گَرا چھُ سُہ موبایل چارٕج کَران لایٹہِ چارٕج کَران باقٕے چیٖز کَران بہٕ کَلہٕ پٮ۪ٹھ تہٕ مگر سُہ گوٚو یو نَفرَس أکِس
ٹٲل وٲلِس پروموشن کرنہِ، کیاہ تٔمِس چھا یہِ پاے سیرامِک وِٹر فرایڈ گراوُٹ وٹ وایٹ سیمنٹ یا باقٕے چیٖز؟ گۄڈٕ گوٚژھ مےٚ باسان یِم زانان آسُن، تَمہِ پَتہٕ گوٚژھ سُہ پروموشن کرُن. تٔمِس کیاہ چھُ چھا یہِ پاسِبلٹی کہِ بہٕ وَنہٕ تۄہہِ یہِ کَتھ، فار ایٚکزامپٕل کِفایت جعفری چھُ اَتھ ٹرٛیڈَس سۭتۍ رِلیٹ کران، بہٕ چھُس کھوژان کُنہِ چیٖزَس پرٛموشن کرنَس، کیازِ بہٕ چھُس اَمیُک مٲہِر، کَنسٹرٛکشنُک کیوٚم چھُس بہٕ، تَمہِ پَتہٕ چھُس بہٕ کھوژان. وۄنۍ یُس نَفر یہِ آسان چھُ وَنان ہیلو گایز بہٕ چھُس باتھروٗم تھاوُن، پَتہٕ چھُ سُہ نیران بیٚیہِ دۄہ ٹٲلہٕ وٲلِس پرٛموشن کرنہِ ٹٲلہٕ دُکانَس، کیٛاہ لُکن پَزیا سُہ بروسہٕ کَرُن کِنہٕ نہ؟ یُس تۄہہِ ووٚنوٕ یہِ ٹایل دُکانَس پرٛموشن کَرٕنۍ یا کُنہِ ٹایلہٕ یا کُنہِ کَمپٔنی ووٚنوٕ تۄہہِ، یُس یہِ آسان یُس یہِ نَفر چھُ یہِ گوٚژھ کَم سے کَم آسُن 80% زانان. بہٕ وَنہٕ ہا تہٕ خاص کہِ 80% گوٚژھ یہِ آسان زانان یہِ ٹایل بَنیومُت کِتھ کٔنۍ چھِ، یَتھ ٹایلَس کۭژاہ مضبوٗطی چھِ، ییٚمیُک یہِ پینٛٹ، یعنی کہِ ٹوٹَل مِلٲیِتھ گوٚژھ یہِ اَتھ ٹرٛیڈَس آسُن آسُن. تہٕ بیٛاکھ گوٚو اَکھ عام اِنسان، یَتھ آسہِ کانٛہہ کِریان وول، پَتہٕ آسہِ سوشَل میٖڈیاہَس پٮ۪ٹھ کانٛہہ چیٖز بَنان، سُہ چھِ الگ دٔلیٖل، پَتہٕ گژھِ سُہ ہُتھ کُنہِ ٹایل دُکانَس پٮ۪ٹھ یا پی پی آر دُکانَس پٮ۪ٹھ یا بیٚیہِ کُنہِ دُکانَس پٮ۪ٹھ آسہِ، پَتہٕ دَپہِ سُہ یہِ ہسا گوٚو یُتھ یہِ ہسا گوٚو تیُتھ. بہٕ چھُس نہٕ اَتھ چیٖزَس سۭتۍ کینٛہہ، بِلکُل یہِ چھُ غلط. گوٚو لُکَن پَزِ نہٕ تَتھ پٮ۪ٹھ بروسہٕ کَرُن، نہ نہ تَتھ پٮ۪ٹھ پَزِ نہٕ بروسہٕ کَرُن، کَم سے کَم گژھِ اَتھ سۭتۍ آسُن ٹچ، اِن ٹچ گژھِ آسُن، نہ کہِ یُس نہٕ اَمیُک نَفرٕے آسہِ تَتھ پٮ۪ٹھ کیاہ بروسہٕ کَرو. بہٕ وَنہٕ تۄہہِ پی پی آر، مےٚ زَن وَنہِ ہُتَتھ کانٛہہ عام اِنسان یہِ ہیٚو پی پی آر لَگاو، أمِس گٔژھ أمِس ڈِٹیل آسٕنۍ پَتہ، لاجِکٔلی گوٚژھ جواب ہیٚکُن، یہِ گوٚژھ ہیٚکُن جواب دِتھ. بِلکُل تۄہہِ جواب ہیٚکہِ نہٕ دِتھ کِہیٖنۍ، مگر یہِ چھُ وٕچھان بَبَن لوگ اَبدِ لاگناوُن، نہ بَبَن کیاہ لوگ تہِ چھُنہٕ وٕچھُن کینٛہہ، اَسہِ کیاہ چھُ لاگُن صحیح کیاہ چھُ تی لاگُن. اچھا اَگر أسۍ 3x8 کَتھ کَرو ٹٲلٕچ، تَتھ چھا لاگنُک 2.5 لاگنُک چھا یِہوے طٔریٖقہٕ یِتھ کٔنۍ أسۍ نارمَل چھِ لاگان کِنہٕ تَتھ چھِ بیٚیہِ کانٛہہ ٹرک؟ لاگنُک چھُ بِلکُل ہر کُنہِ، چاہے أسۍ 4x4 ٹایل اَرنَمتٕچ کَتھ کَرو یا 1.5 فُٹ 2 فُٹ 2.5 فُٹ 2.5 فُٹ کانٛہہ تہِ سایز، لاگنُک چھُ اَکُے طٔریٖقہٕ کلیمپ آسہِ تۄہہِ وٕچھمُت میٲنِس ویٖڈیوَس پٮ۪ٹھ، یَتھ أسۍ وَنان چھِ ایم ٹی آر ہیٖلٕز، اَکھ گوٚو ایم ٹی آر ہیٖلٕز یِم أسۍ بیلَنس کرنہٕ خٲطرٕ چھِ کران، نہ سُہ نہٕ کینٛہہ، ہینٛگ تِم چھِ کَران ہینٛگ سُہ ٹایل، ٹھیٖک، سُہ چھِ اَکھ صحیح طٔریٖقہٕ، بہٕ وَنہٕ نہٕ کہِ سُہ چھِنہٕ صحیح طٔریٖقہٕ، مگر تَمہِ خٲطرٕ چھِ اٮ۪ڈوانٕس پَلَستَر کَرُن کینٛہہ دۄہ برونٛٹھ کَرُن، تاکہِ یُس یہِ أسۍ اَتھ منٛز یہِ پی وی سی گٔٹۍ بَرو، پَتہٕ یہِ پیچَس پَکَڑ رَٹہِ، سُہ تہِ چھُ صحیح طٔریٖقہٕ. تہٕ اَصٕل طٔریٖقہٕ چھُ یِتھ پٲٹھۍ یہِ شولہٕ گٔژھ پَلَستَر کَرُن، گۄڈٕ گژھِ بیس آسٕنۍ صحیح، یِتھ پٲٹھۍ بیس بَنہِ صحیح، أکِس مَکانَس بٮ۪ڈ بَناوو أسۍ، پَتہٕ 2 پور بَناوو 3 پور بَناوو، یہِ خۄش گژھِ تَمہِ پَتہٕ بَنٲیِتھ، یِتھَے پٲٹھۍ یہِ دیوار، یِتھ پٲٹھۍ اَتھ شولہٕ گاز أسۍ پٔرفیکٹ کَرو، پَتہٕ چھِ گُرمال، یَتھ أسۍ ٹیٖن بٔر سَپیس منٛز 6 mm 8 mm 10 mm 12 mm، پَتہٕ چھِ اَمہِ سۭتۍ کیٚمِکَل دیوارَس لَگاوُن، تَمہِ پَتہٕ ییٚلہِ اَسہِ اَتھ پٮ۪ٹھ ٹایل کھالو، ٹایلَس چھِ نہ شولہٕ کَرُن نہ چھِ گاز کَرُن، سُہ پریشٲنی ہَسا گۄڈٕ میکسِمَم ٹٲلہٕ وٲلۍ چھِ ٹٲلہٕ کھوکھلہٕ تھاوان، وٕچھ تِمَن کیاہ چھُ، تِم چھِنہٕ شولہٕ گژھان، وٕچھ تَتھ تَتہِ چھِ غلطی، یُس یہِ شولہٕ گاز پَلَستَر چھُنہٕ ٹایل وول پانہٕ کَران کِہیٖنۍ، پَتہٕ تٔمِس أڈٲنٛٹ دوٗنٲنٛٹ آسہِ ہا یا کینٛہہ آسہِ ہا شولہٕ فرق، یہِ چھِ خالٕے یِتھُے ٹایلَسٕے یہِ مَسالہٕ رَلاوُن، سیکھ سیٖمَٹھ کیٚمِکَل کوٚرنَس کُنُے تُلُن تہٕ کھولُن، گَرٕ وول چھُ وٕچھان فیس آ بَرابَر بِلکُل خوٗن ژور رَلیا، سُہ چھُنہٕ وٕچھان کینٛہہ أنٛدرٕ کُس بٔروٲدۍ، واریاہَن کیسَن منٛز وٕچھان اَسہِ ٹٲلہٕ والیو تیٖتیٛاہ ٹٲلہٕ کھٲلمٕتۍ کہِ پٕلَمبَر چھِ پریشان گژھان، تِمَن چھِ ڈایوٲٹرٕے تَل آسان گٔمٕژ، یِہوٚے چھِنہ پریشٲنی، تَتھ کُس ذِمہٕ دار وٕچھ، تَتٮ۪تھ چھِنہ ٹایل وول ذِمہٕ دار، اگر ٹایل وٲلۍ آسہِ شولہٕ گاز پَلَستَر کوٚرمُت تیٚلہِ چھِ پٕلَمبَر ذِمہٕ دار، کیٛازِ اَکُے بَنہِ نہٕ اَسہِ خطرناک ٹھہراوُن کہِ دۄنوَیَن سۭتۍ منٛز کَرو أسۍ کَتھ، تٔمۍ کیٛاہ چھُ پَلَمبَر ذِمہٕ دار، کیٛازِ ہیٚمۍ کوٚر شولہٕ گاز پٔرفیکٹ دیوار، وۄنۍ نَنیا ییٚمہِ سٕنٛز کٲم چھا اَنٛدَر چھا گوٚمُت یا نٮ۪بَر چھا گوٚمُت، تہٕ تَتھ صوٗرتَس منٛز چھُ پَلَمبَر ذِمہٕ، اگر نہٕ وۄنۍ ییٚمۍ شولہٕ گاز پَلَستَر کوٚر کِہیٖنۍ، یہِ کوٚر ڈایریکٹ ٹٲل لاگنہٕ، یِتھ پٲٹھۍ یہِ اَتَتھ ووت ڈایوٲٹَر، یہِ چھِ نِوان پَنٕنۍ کٲم نٮ۪بَر، پَلَمبَرَس کیٛاہ گژھِ کیٛاہ نہٕ گژھِ، أمِس چھِنہٕ اَتھ چیٖزَس سۭتۍ غرض آسان کینٛہہ، ہُتھ پٲٹھۍ نَنے أمِس اٮ۪ڈوانسٕے، ڈایوٲٹَر چھا پَتھ برونٛٹھ کَرُن، یہِ لَگہِ لَگہِ أمِس اٮ۪ڈوانس، ییٚلہِ شولہٕ گاز پَلَستَر کَرِ بیٚیہِ لَگان ٹایلہٕ تہِ سۭتۍ، دۄنوَے کَرِ بیٛاکھ اَکھ کیس جِناب محترمو، ریٖسنٛٹ مےٚ آو یہِ پانَس فیس یہِ چیٖز کہِ یہِ اِنسِڈنٛٹ گوٚو مےٚ سۭتۍ کہِ وال ہنٛگ کَموڈ ٲسۍ اَسہِ فِٹِنٛگ تھٲومٕژ، فٕلَش ٹینٛکی اوسُکھ سَنٹرَس اوٚنمُت ٹیل جویِنٛٹ، کَموڈُک سَنٹَر یُس چھُ کٲشِر پٲٹھۍ یُس مےٚ بینٛڈ چھُ اَتھ چھِ پٮ۪ٹھ کَنسِل فٕلَش ٹینٛک، سَنٹرَس اوس ٹیلُک جویِنٛٹ آمُت، سُہ چھا کُنہِ حدَس تانۍ ٹیل کِنہٕ غلط، مگر تَمہِ سۭتۍ کیٛاہ گوٚو پَتہٕ مےٚ، بہٕ وَنہٕ تۄہہِ أسۍ کُس تہِ کَلَر لاگو أسۍ باتھروٗمَس ٹایل یا تہِ فٕلَش ٹینٛکی آسان چھِ، اَتَتھ گٔژھۍ أسۍ اَپوزِٹ کَلَر لاگٕنۍ، ضٔروٗری لٲزمی بیٚیہِ گژھِ لاگٕنۍ فُلٕے،
کیٛازِ یہِ چھِ لاگٕنۍ اَپوزِٹ کَلَر. یِتھ پٲٹھۍ یہِ گۄڈنٮ۪تھٕے ہایلایٹ بَنیٛا، اگر اَسہِ کُنہِ تہِ ساتَن فلش ٹینٛکی فیل گژھِ أسۍ نِمو فیلٕے ہَسا گژھِ، أسۍ ہٮ۪کو نہٕ یہِ کھوٗلِتھ، أسۍ ہٮ۪کو تَمہِ ساتہٕ بَدَل ٹایَر. یُس یہِ یِہوٚے کَلَر لوگ 10 ؤری 15 ؤری بعد گوٚو یہِ فیل، گَرٕ وول تَمہِ ساتہٕ پریشان گژھان، یِم ٹایَر یہِ بَنہِ نہٕ کِہیٖنۍ. یِتھ پٲٹھۍ یہِ اٮ۪ڈوانس یہِ اوس اَسہِ اَلگ کوٚڑمُت تہٕ تَمہِ ساتہٕ گژھِ نہٕ أمِس گَرٕ وٲلِس پریشٲنی کِہیٖنۍ. تہٕ مگر یُس یہِ سینٹرُک جویِنٛٹ یِوان چھُ، تَتھ ٲس ٹٲل وٲلۍ غلطی کٔرمٕژ، تٔمۍ اوس اَکھ ٹٲل تھوٚمُت اَندَر، بیٛاکھ ٹٲل تھوٚمُت نٮ۪بَر. ییٚلہِ مےٚ کَتھ کَموڈ ٹایٹ کوٚر، کَموڈ ییٚمہِ سایڈٕ ڈاوُن اوس نہ، اَمہِ سایڈٕ گوٚو کَموڈ ؤتھِتھ. یُس یہِ فلش ٹینٛکی چھِ سینٹرَس منٛز چھِ، اگر تُہۍ فیس پَلَستَر کَران چھِ، یہِ چھِ اَپ ڈاوُن کَران. بیٚیہِ اَتھ منٛز وَنہٕ بہٕ یہِ تہِ کہِ واریاہَن جایَن وٕچھ اَسہِ، تُہۍ کٔرِو گۄڈٕ کَمپٕلیٖٹ، بہٕ وَنہٕ تۄہہِ. تہٕ اَتھ جایہِ چھِ اَپ ڈاوُن کَران، اَتھ چھِ آسان پٮ۪ٹھٕ سُہ جٲلۍ اَکھ تورٕ پی وی سی جٲلۍ اَکھ، سُہ چھِ أسۍ اَتھ پٮ۪ٹھ لاگان، مَتھ اَسہِ سیٖمَٹ شوٚد مَتھ اوس، کوٚر اَسہِ تَتھ پٮ۪ٹھ پَلَستَر. پَتہٕ یِتھ پٲٹھۍ أسۍ فُل ٹٲل چھِ أسۍ اَتھ پٮ۪ٹھ لاگان، اگر ٹھگ دِمو یا کُنہِ تہِ ٹاس دِمو، زور کَتھ پٮ۪ٹھ ووت ٹٲلَس پٮ۪ٹھ، نہ کہِ ٹینٛکی پٮ۪ٹھ. یِتھ پٲٹھۍ وۄنۍ تۄہہِ ووٚنوُ جویِنٛٹ، اگر أسۍ أکِس ٹٲلَس ٹاس دِمو، ٹینٛکی پٮ۪ٹھ واتہِ ڈایریکٹ اَثر. یُس أسۍ کَنسیٖلَس سِسٹورَس لاگان تَتھ پٮ۪ٹھ واتہِ اَثر. تہٕ گوٚو نمبر اَکھ. نمبر زٕ، لیٖکیج گژھنُک تہِ چھِ آسان چانسٕز. واریاہَن جایَن وٕچھ اَسہِ یہِ تہِ کہِ کَنسیٖل فلش ٹینٛک چھِ آسان لٲگِتھ تہٕ ٹٲل وٲلِس چھِ آسان پرٛٮ۪س دیُتمُت چِپکٲمٕژ أنٛدٕرۍ کِنۍ، اِوٕن کہِ سیفَن تہِ چھِنہٕ پَتہٕ کٲمٕے کَران. وٕچھ تِمَن کیٛاہ چھِ آسان، تِم مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے ٹایل والٮ۪ن منٛز چھِ قسم وٕنکٮ۪نَس، یُس ٹایل وول ٹایلَس سیٖمَٹھ مَتھِ پَتہٕ تُلہِ تہٕ چِپکایہِ، تٔمۍ سٕنٛدِ سۭتۍ ہیٚکہِ لٲزمی یہِ چیٖز گٔژھِتھ، یُس پَلَستَر کَرِ تٔمۍ سٕنٛدۍ سۭتۍ گژھِ نہٕ یہِ چیٖز کینٛہہ. تۄہہِ چھُو باسان کہِ ٹٲل وٲلِس گژھِ پاے آسُن کہِ کَنسیٖل فلش ٹیگ چھےٚ کیٛاہ، اَتھ کِتھ کٔنۍ چھُ پرٛوٹیکشَن کَرُن، یِمَن پَزِ پرٛوٹیکشَن کلاس. مےٚ ووٚن، مےٚ اوسُس وَنان ضروٗری، یُس تۄہہِ پرٛوٹیکشَنٕچ کَتھ کَرو، مےٚ ووٚن تۄہہِ ضروٗری چھُ لٲزمی پَلَستَر کَرُن شولہٕ گاز تہٕ اَتھ چھِ ٹایل لَگاوُن. تہٕ یُس تۄہہِ ووٚنوُ یہِ پرٛٮ۪س ٲس ٹینٛکی گٔمٕژ، یہِ گژھِ تٔمۍ سٕنٛدِ ٹایلہٕ والہِ سٕنٛدۍ سۭتۍ، یُس ٹایل وول ٹایلَس مَسالہٕ چھِ مَتھان تہٕ پَتہٕ چھِ پرٛٮ۪س کَران دیوارَس پٮ۪ٹھ، تٔمِس کیٛاہ پَتہ لَگہِ أنٛدرٕ کُس حال گوٚو. ہُمِس چھِ آسان اٮ۪ڈوانسٕے پَتہ مےٚ کھولٕے تۄہہِ پَلَستَر، یَتَن کیٛاہ دٔلیٖل چھِ، ہُمِس کیٛاہ پَتہ لَگہِ. تہٕ کیٛاہ اَمی مطلب گوٚو، تُہُنٛد وَننُک مقصد چھُ یہِ چیٖز مےٚ باسان کہِ أکِس کَسٹمَرَس پَزِ ٹٲلہٕ وولٕے پَلَستَر تہِ کَرناوُن. نہ، گۄڈنیُک پَلَستَر چھُ شولہٕ گاز کَرناوُن، کَتھ سۭتۍ کَرناوِ تَمہِ سۭتۍ چھِنہٕ فرق کینٛہہ. مگر اگر تَتھ اَتھ منٛز چھُنہ بیٛاکھ مُصیٖبت یِوان، ییٚلہِ زٕ پَلَسٹَر کَرناوان چھِ أسۍ، پٕلَمبَر چھِنہ سٲنۍ پریشان گژھان. بہٕ وَنہٕ نہٕ تۄہہِ، بہٕ وَنہٕ تۄہہِ یِہوٚے چھُ، تِمَن چھِ میکسِمَم پَتہٕ پٮ۪وان اٮ۪کٕسٹٮ۪نشَن نِپلہٕ کَرنہِ اِستعمال گژھان. سُہ چھُ پرٛابلِم. بہٕ وَنہٕ نہٕ تۄہہِ گۄڈنیُک پَلَستَر کیٛازِ چھُ کَرُن. یُس أسۍ گۄڈنیُک پَلَستَر چھِ کَران، یُس اَمیُک یہِ طاقت چھِ، یہِ چھِ سیر کھینٛچان. دوٚیِم پَلَستَر چھِ، یہِ چھُ روزان پنٛنِس قرارَس منٛز برابر، تَوَے چھِ زٕ پَلَستَر بَٹھ سیر کَرٕنۍ. اگر کیمِکَل سیر آسہِ تَتھ چَلہِ اَکُے کوٹ، بَٹھ سیر گژھِ نہٕ ضروٗری لٲزمی سپوٹ کَرٕنۍ، خاص کر أکِس ٹٲلہٕ وٲلِس گوٚژھ سا یہِ مین فورس آسُن کہِ سُہ تھایہِ پَنٕنۍ پَلَستَر وٲلۍ تہِ سۭتۍ باتھ روٗمَن خٲطرٕ کَم سے کَم. بِلکُل، بہٕ کَران چھُس اَکھ کوٹ چھُس کَران پانَے، دۄشوَے کوٹ زَن چھُس وَنان، دۄنوَے کوٹ تیوٗت چھُنہٕ اَسہِ ٹایم یِوان کِہیٖنۍ. تۄہہِ پَزِ نہ، مےٚ باسان ٹٲلہٕ وٲلِس تۄہہِ پَزِ الگ پرٛوفیشنَل پَنُن ٹیٖم بِلڈ کَرُن. ییٚتہِ چھِ وَنان سٲلِم، چاہے گَرٕ وول آسہِ، بہٕ چھُس نہٕ وَنان کینٛہہ یہِ گژھِ باتھ روٗم یا کِچنٕے یوت آسُن، بہٕ چھُس اگر تُہۍ کَمرَس تہِ پَلَستَر کَران، یہِ تہِ گوٚژھ شولہٕ گاز برابر آسُن. تَمہِ خٲطرٕ یُس یہِ دوسِل گوج چھِ یِوان، چاہے بیٛارِ چھا کٲشُر چھا پَلَستَر چھِ کَران، یہِ گوٚژھ شولہٕ گاز کَرُن، تَتھ چھِ وَنان پَلَستَر. بیٛاکھ گوٚو سیر چھُپاوٕنۍ. آز تانٮ۪ن کۭژاہ کٲم وٕچھِتھ ژےٚ نارٕتھ کَشمیٖرَس منٛز پَلَستَر پٕلَس پٕلَمبِنٛگ 100% صحیح. فار ایٚگزامپٕل، چانہِ برونٛہہ چھُ پَلَستَر آمُت کَرنہٕ، چانہِ برونٛہہ چھُ آمُت پٕلَمبَر، کۭژاہ کٲم وٕچھِتھ ژٕ یَتھ منٛز ژٕ شور گوٚکھ نہ خۄش گٔے دِل کہِ ییٚتہِ چھِ کٲم کَرٕنۍ صحیح. 3 پٮ۪ٹھ 4 مکان بَس، ییٖتیٛاہ ؤری، اَرنَمتہٕ پٮ۪ٹھ 2014 تانٮ۪ن 3-4 مکان وٕچھِتھ ژےٚ یَتھ منٛز دِل خۄش گوٚو، مےٚ برونٛہہ یِم کٲرۍ گَرا تِمو چھِ کٲم صحیح کٔرمٕژ، باقٕے چھا ٹوٹَل وٕچھ پٮ۪وان کَتھ کِہیٖنۍ. کیٛازِ وٕنۍ کَرو پَلَمبَرَس وَنو یَتَس چھِ، گوٚو سُہ ناراض، ووٚنے گوٚو کَسٹَمَر ناراض. کہِ پَتہٕ چھُ پَلَمبَرَس چھُس بہٕ پنٛنہِ جایہِ فون کَران، یَتَس چھِ غلطی کَرٕنۍ. دوٚسلَس چھُس بہٕ پنٛنہِ جایہِ فون کَران، یَتَس چھِ بیٚکِس جایہِ گٔژھ نہٕ گژھٕنۍ. مگر آل اوٚوَر وٕچھ مےٚ یہِ غلطی بار بار گژھان، رِپیٖٹ گژھان. کیٛازِ پونٛسہٕ سۭتۍ چھِ گَرٕ زَمان، کارَس کیٛاہ گژھِ، تَتھ چیٖزَس سۭتۍ چھِنہٕ گَرَس کیٚنٛہہ. تُہۍ چھُو نارٕتھ کَشمیٖرَس منٛز روزان، نارٕتھ کَشمیٖر ڈِسٹِرٛک بارہمولاہَس منٛز چھِ یہِ روزان، تہٕ نارٕتھ کَشمیٖرَس منٛز چھِ أمۍ سُنٛد ناو، تہٕ اِوٕن کہِ آز برونٛہہ 2 ؤری چھِ اسہِ أمِس سۭتۍ اَکھ ویٖڈیو بَنومُت، تَمہِ ساتہٕ چھِ أمِس أمۍ سٕنٛدِ سایٹہِ پٮ۪ٹھ گٔمٕتۍ، تِم تہِ چھِ ویٖڈیو سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، پیجَس پٮ۪ٹھ موٗجوٗد. تہٕ آز چھُ اَسہِ یہِ پَڈکاسٹ چَلان، تہٕ اَتھ پاڈکاسٹَس منٛز چھِ أسۍ کوٗشِش کَران أمِس نِش زیادٕ کھۄتہٕ زیادٕ اِنفارمیشَن تۄہہِ تام واتناونٕچ، کہِ نارٕتھ کَشمیٖرٕکۍ لُکھ چھِنہ ییٖتیٛاہ ہُشار کِہیٖنۍ کہِ تِمَن یی سَمٕجھ کہِ صحیح غلط کٲم وٕچھ کیٛاہ چھِ گژھان کٲم. یِتھ پٲٹھۍ اَکھ دۄہ چھِ لاگان
تٔمۍ موٚنٛگ 1,00,000 رۄپیہِ دۄن پورن پَلسترس. بیاکھ آو سُہ چھُ گژھان 15,000 ساسن پٮ۪ٹھ. آ بیٚیہِ حظ چھُس دپان بہٕ کَرٕ ترٛہنٕے منٛز. تہٕ ہُہ چھُنہٕ اَتھ چیٖزَس سَنان کہِ یِژھ فرق آیہِ کیٛاہ تھٲنۍ دٔلیٖل. سُہ چھُ دَپان مےٚ بَنیو ہُہ سَستہٕ بہٕ چھُٹ اوٗرۍ سَستَس پَتہٕ. ہُتھ سۭتۍ چھُنہٕ آسان غرض کیٚنٛہہ. کالٹی کَمپیرِزن کَران کانٹِٹی بِلکُل. یہِ چیٖز چھِ یہِ دٔلیٖل چھِ گژھان. مےٚ چھُ پَنٕنہِ اَتھ کوٚرمُت ییٚتٮ۪ن ؤرۍیَن منٛز ترٛٮ۪ن مکانن پَلستر. ترٛٮ۪ن مکانن پَلستر ٹھیٖک چھا. کانٛہہ تہِ یِن وٕنکیٚنَس کَمرَس منٛز ترٛایا شولہٕ گاز ییٚتٮ۪تھ تٔمِس خۄش گژھِ مکانَس منٛز أنٛدرٕ پٮ۪ٹھ نٮ۪بر تانۍ شولہٕ گاز گژھِ پٔرفیکٹ آسُن. باتھ روٗم دوٗر کِنۍ یِم ٹٲلہٕ وٲلۍ دوا چھِ آسان کران ہم جی ہے کِنٛگ ہم وہ ہے ہم یہِ ہے یُس تۄہہِ وۄنۍ یہِ ہسا چھِ یہِ چھِ یہِ تُہۍ وٕچھِو پَتہٕ ڈایریکٹ تَتھ سایٹہِ پٮ۪ٹھ آسمان زٔمیٖن میلہِ تۄہہِ فرق. واریاہ چھِ آسان وَنان جِناب محترم مہراج صٲب چھَنہٕ پَیی ساوُتھ کَشمیٖرٕکۍ چھِ وَنان نارتھَس چھَنہٕ پَیی نارتھ چھِ وَنان ساوُتھَس چھَنہٕ پَیی تہٕ کۭژاہ چھِ رِیَلٹی اَتھ منٛز کیاہ ساوُتھَس منٛز چھا کِنٛگ کِنہٕ نارتھَس منٛز چھِ کِنٛگ. بہٕ ہیٚکہٕ نہٕ ؤنِتھ نہ ہیٚکہٕ بہٕ ؤنِتھ مےٚ چھِ نارتھٕکۍ لوٗکھ ناراض نہ ہیٚکہٕ ؤنِتھ ساوُتھٕکۍ لوٗکھ چھِ مےٚ ناراض. ٹٲل وٲلی ٹھیٖک چھُ. ساوُتھٕکۍ چھِ مےٚ زیادٕ پَہنَس لایِک کَران بہٕ نظر تۄہہِ آسہِ وٕچھمُت ہے پٔتمیو 4-5 ؤرۍیو پٮ۪ٹھ. وٕچھ کیٛاہ چھِ گژھان اَکھ بوے چھِ کَران فون بہٕ حظ یِمہٕ ژےٚ نِش مُلاقاتَس مےٚ نہ حظ چھُنہٕ ٹایم کِہیٖنۍ کیٚنٛہہ. یہِ چھِ کَران ؤری واقع اَکھ ویٖڈیو آسہِ تۄہہِ وٕچھمُت تٔمِس مےٚ 2 ؤری ٹایم فٔرسَت ٲس نہٕ مےٚ پانَس کِہیٖنۍ. مےٚ کَرنونَس سَفر تٔمِس باسیٛو أمِس کَرنونَس بہٕ سَفر مےٚ زَن وۄنۍ کانٛہہ مےٚ نہ حظ چھُنہٕ ٹایم کیٚنٛہہ ژٕے ٲس مےٚ بہٕ یِم کَرنو اورَے کانٛہہ پرٛابلِم چھَنہٕ. تہٕ سُہ اوس سُہ نَفر یُس تَمہِ دۄہ ساوُتھ پٮ۪ٹھ آو سُہ اوس زیٖرو. بہٕ خود بھی کیٛاہ رہا مےٚ زیٖرو تھا پَنٕنِس ساوُتھَس منٛز اوس سُہ باسان ہیٖرو. مگر ییٚلہِ تٔمۍ میون ویٖڈیو وُچھ تٔمۍ دوٚپ بہٕ حظ چھُس زیٖرو پَے أمۍ سٕے نِش. اَکھ ؤری لوٚگ تٔمِس برابر اَکہِ وٕہٕرۍ تٔمِس مُلاقات. ییٚلہِ سُہ مےٚ نِش آو مےٚ دوٚپمَس ژٕ کَر یِم چیٖز. سُہ تہِ اوس یِم غلطی کَران یُس تُہۍ وَنان چھِ پرٛیس ٹایلَس مَسالہٕ مَتھان سُہ تہِ اوس یِم چیٖز کَران. ییٚمہِ ساتہٕ تِم یِم یِم مےٚ أمِس اِکوِپمٮ۪نٛٹَس دِتۍ اَسہِ سامان دیُت مےٚ ٹینوَر وغیرہ ہوو مےٚ أمِس کِتھ کٔنۍ کیٛاہ چھِ چَلاوُن. وٕنکیٚنَس چھُ سُہ ساوُتھ کَشمیٖرَس منٛز ہیٖرو. اچھا سُہ چھُ پانہٕ تہِ وَنان وٕنکیٚنَس چھُکھ ژٕ وَنان کہِ نہ تٔمِس آیہِ اِمپروٗمٮ۪نٛٹ. آ بِلکُل سُہ چھُ وٕنکیٚنَس تہِ ساوُتھ کَشمیٖرَس منٛز ہیٖرو. حالانٛکہِ ییٚمہِ ساتہٕ تۄہہِ میٲنۍ لیزَر لیوَل یا میلوُن کَٹر باقٕے مَلٹی اینٛگل وغیرہ کوٚروُ تۄہہِ میون پَنٕنہِ پیجَس پٮ۪ٹھ کوٚروُ تۄہہِ اَپلوڈ تہٕ حالانٛکہِ تَمہِ برونٛٹھ اوس مےٚ ووٚنمُت مگر بہٕ اوسُس یَژھان یہِ کیٚنٛہہ اَپلوڈ کَرُن کیٛازِ کٔشیٖرِ منٛز چھِ کیٚنٛہہ کٲرۍگر تِم یِم مُشکِلَن پَنُن گَرٕ چھِ ہٮ۪کان چَلٲیِتھ تہٕ بہٕ چھُس ہٮ۪کان پَنُن گَرٕ مُشکِلَن چَلٲیِتھ. بہٕ وَنہٕ نہٕ کہِ بہٕ چھُس کانٛہہ بَلاے بہٕ چھُس ہٮ۪کان اَمہِ برونٛٹھ بہٕ ہَن شُکُر خۄدایَس کُن ٹھیٖک ٹھاک. ییٚمہِ ساتہٕ تۄہہِ اَپلوڈ کوٚرُو تَمہِ پَتہٕ آیہِ مےٚ کوٚر مےٚ پنٛنِس پیجَس پٮ۪ٹھ سُہ اَپلوڈ واریاہ فون آے یہِ کَتہِ ووٚنُو. ہر کُنہِ کامہِ چھِ آسان پٔتۍ کِنۍ کٲنٛسہِ ہُنٛد اَتھٕ. مےٚ ٲس نہٕ پانَس تہِ پاے کیٚنٛہہ تہٕ نہ اوس مےٚ تیوٗت وایٹہٕ بہٕ ہٮ۪کہٕ ہا ؤنِتھ. مےٚ چھُ اکھ دوست اکھ دوست کیٛاہ بوے اکھ محمد عرفان چھُ تٔمِس ناو تہٕ سُہ اوس شاید تَمہِ دۄہ ساوُتھ کوریا غالِبَن اوس ساوُتھ کوریا. تٔمۍ کوٚر مےٚ فون دوٚپ ہے ژٕ چھُکھ ٹایل وغیرہ لاگان مگر تُہنٛدِس ٹایل لگانَس تہٕ یَتھ ٹایل لگانَس چھِ فرق. مےٚ دوٚپ اَسہِ چھِ کیٚنٛہہ کَمی. دوٚپُن نہ ٹایل چھُو تُہۍ پٔرفیکٹ لاگان مگر تۄہہِ چھُو لگان ٹایم کیٛاہ ٹایم. دوٚپُن ییٚتہِ چھِ لیزر لیزر. أمۍ ترٛوو مےٚ ویٖڈیو اَکھ وَٹسیپَس تہٕ مےٚ دوٚپُس ٹھیٖک. دوٚپُن بیٚیہِ چھِ میلوُن ٹایل کَٹر تُہۍ چھُو پٮ۪وان پاورَس پرٛارُن جَنریٹر کیٛاہ. ییٚلہِ أمۍ مےٚ ترٛوو مےٚ تَملیو دٮ۪ماغٕے. مےٚ دوٚپ تِم یہِ أنۍ زِ ژٕ بہٕ ہیٚکہٕ نہٕ أنِتھ کیٚنٛہہ. تِم یہِ کَرے بہٕ ژےٚ گِفٹ. اچھا ژےٚ کَرے بہٕ ژےٚ گِفٹ ٹھیٖک چھُ ژٕ کَرَکھ گِفٹ. مگر مےٚ کوٚر نہٕ پَنٕنٮ۪ن دِلَن یہِ برداشت أمِس ووٚن یہِ وَنُن یہِ کَرے بہٕ ژےٚ گِفٹ تہٕ تٔمۍ تہِ کوٚر نہٕ مےٚ یہِ محسوٗس کیٚنٛہہ أمِس گژھِ أمِس نِش یہِ کَمزوٗری. تہٕ بہرحال شُکُر خۄدایَس کُن تٔمۍ سوٗز مےٚ یہِ یِم زٕ چیٖز. پَتہٕ کوٚر مےٚ وارٕ وارٕ أکۍ زِندٕ دِل اِنسانَن کٔر چٲنۍ لایف چینج. بِلکُل مےٚ ووٚن نہٕ ہر کُنہِ چیٖزَس چھِ پٔتۍ کِنۍ کٲنٛسہِ ہُنٛد کَتھ آسان تہٕ وٕنکیٚنَس تہِ چھِ اگر سُہ وٕچھان تۄہہِ فارِن کَنٹری منٛز کانٛہہ اَصٕل باتھ روٗم سُہ چھُ مےٚ پٔکۍ ترٛاوان وَٹسیپَس پٮ۪ٹھ ژٕ بَناو سا یہِ. بِلکُل بہٕ چھُس بَناوان. حالانٛکہِ سَپوٹ چھُ مِلان سَپوٹ چھُ مِلان سَپوٹ چھُ مِلان. مےٚ ووٚن تۄہہِ اگر سُہ یہِ ویٖڈیو وٕچھ تٔمِس کیٛاہ آسہِ وَنُن. بہٕ چھُس تٔمۍ سُنٛد شُکریہ یَژھان کَرُن کیٛازِ تۄہہِ مےٚ کَریو گۄڈنیُک وٲڈ اِستعمال دوس تہٕ پَتہٕ کوٚر مےٚ اِستعمال بوے. مےٚ چھُ سُہ واقعی بوٚڑ بوے ٹھیٖک. تہٕ اَمہِ مٔزیٖد تہِ چھِ مےٚ کُنہِ ساتہٕ تٔمۍ سٕنٛز ضروٗرت پیٚوان تہٕ سُہ چھُ آسان حٲضِر تہٕ تٔمِس چھُ پیٚوان میٲنۍ کُنہِ ساتہٕ ضروٗرت تہٕ بہٕ تہِ چھُس آسان حٲضِر. تہٕ
اگر أسۍ ٹیلر وٲلۍ سٕنٛز لایفہِ ہِنٛز کَتھ کَرو، نوٚو یوٗتھ اگر اَسہِ وٕچھان آسہِ، نوٚو یوٗتھ چھُ پٔرِتھ لیٚکھِتھ باقٕے چیٖز چھُ، کیٛاہ یِمَن پَزیا ٹیلر کامہِ سایڈٕ گژھُن کِنہٕ نہ؟ سایٹہِ پٮ۪ٹھ پَزِ یِمَن ضروٗری نہ؟ بہٕ چھُس وَنان ٹیلر کٲم، نوٚو یوٗتھ سون چھُ پٔرِتھ لیٚکھِتھ چھُ، یِمَن پَزیا ٹیلر کٲم ہیٚچھنَس کُن اِنٹرٛسٹ تھاوُن کِنہٕ نہ؟ جاب چھُ گورمینٹ جابٕے چھُ صحیح، ٹیلر کامہِ منٛز کوتاہ فیوٗچر چھُ؟ اکھ اِنسان اگر اَصٕل سِکِل ڈیولَپ کوٚرُن تہٕ کوتاہ پونٛسہٕ ہیٚکہِ زینِتھ رٮ۪تَس؟ بہٕ کَرٕ تۄہہِ پَنٕنۍ کَتھ کہِ پَزِ قریب چھُس 20-30 سایٹہِ تانۍ بہٕ ؤرۍ یَس مۄکلاوان پَنٕنۍ نہ أکِس رٮ۪تَس، اگر أسۍ وٕچھو کوتاہ پونٛسہٕ ہیٚکہِ اکھ ٹٲل وول زیٖنِتھ اگر کٲم صحیح کَرِ؟ آ صحیح کَرِ، ٹایل تہٕ ماربل وول کَم سے کَم 1,00,000 رۄپیہِ رٮ۪تَس زیٖنِتھ. 1,00,000 رۄپیہِ ہیٚکہِ ٹٲل وول رٮ۪تَس زیٖنِتھ، یعنی کہِ یُس أکِس آی اے ایس آفِسر سُنٛد تَنخواہ آسہِ لگ بگ، کیٛازِ مےٚ چھُنہٕ لگان ہُہ کیٚنٛہہ بہٕ وَنہٕ اَتھ منٛز، چاہے سُہ سوشَل میٖڈیا آسہِ ہا صحیح چھُ بہتر چھُ پوٚزُے وَنُن، مےٚ چھُ یُس اَپُز وَنہِ مےٚ چھُ یہِ اِنسانٕے کھران، اَتھ سۭتۍ چھُس نہٕ بہٕ کیٚنٛہہ. مےٚ ووٚن تۄہہِ 1,00,000، کُنہِ ساتہٕ چھِ 1,00,000 اَپ تہِ گژھان، ٹایم چھُنہٕ آسان کِہیٖنۍ. اگر اَسہِ ٹایر وٲلۍ پَنٕنۍ کٲشِر تَیار گژھان، کۭتیاہ لٔڑکہٕ چھِ تِم، تہٕ یِم اگر تَیار گژھان تہٕ اَسہِ گژھِ نہٕ یہِ پَریشٲنی گژھِ نہٕ فون کران، سُہ چھُ غازی آباد ڈِسٹرک کۄپوارہ، تہٕ تٔمۍ اوس میون اکھ ماربلس منٛز اکھ پویِنٛٹ اکھ وٕچھمُت، دوٚپمَس یہِ کِتھ کٔنۍ چھُو تُہۍ بَناوان؟ تٔمۍ اوس حالانٛکہِ تَتھ مارک وارک پَنٕنہِ حِساب کوٚرمُت، ییٚلہِ مےٚ وٕچھ تہٕ مےٚ کوٚر نہٕ تٔمِس محسوٗس کیٚنٛہہ، مےٚ دوٚپمَس نِژٕ اَتھ ماربل شیٖٹ ژٕ لگان، ییٚلہِ تٔمِس ہوو مےٚ ویٖڈیو کالہِ پٮ۪ٹھٕے سۄ کیٛاہ کَرٕ، تہٕ سُہ گوٚو واریاہ خۄش. ہر کانٛہہ کٲشِر آسان، تۄہہِ چھُو باسان کہِ کٲشِرٮ۪ن پَزِ وٕنکِکِس وقتَس منٛز کٲشِر سَپوٹ کَرُن کٲرۍگَرَن خاص طور پٲٹھۍ؟ اَسہِ پَزَن نٔے کٲرۍگَر اَنٕنۍ تہٕ تِہُنٛد دٮ۪ماغ بَناوُن. شاید کوٚر مےٚ اَمہِ برونٛٹھ تہِ یہِ کَتھ تۄہہِ سۭتۍ شِیَر، کٲشرِس کیٛازِ پَزِ کٲشرُے کٲشرِسٕے سَپوٹ کَرُن، وٕچھ کیٛاہ چھُ گژھان تیٚلہِ. بہٕ کَرٕ تۄہہِ پَنٕنۍ کَتھ، بہٕ نیونَس أکۍ کٲشِر بٲے، أمۍ سٕنٛدِ گَرٕ منٛز دَہ رۄپیہِ 10 رۄپیہِ 100 رۄپیہِ 1,00,000 ییٖژاہ میٲنِس گَرَس منٛز، ٹھیٖک؟ یہِ کَتہِ روٗد؟ یہِ روٗد کٔشیٖر منٛزٕے کینٛہہ؟ اگر تۄہہِ نٮ۪برٕ پٮ۪ٹھ کانٛہہ اوٚنوٗ، ٹھیٖک، بہٕ وَنہٕ نہٕ کینٛہہ مہٕ أنِو، أنِو اگر اَصٕل کٲرۍگَر آسہِ بہتر، کٲشرِ سٕنٛدِ کھۄتہٕ اَصٕل آسہِ بہتر أنِو نٮ۪برٕ، ٹھیٖک، مگر أمۍ تُل یہِ رۄپیہِ 1,00,000 چانہِ گَرِ، یہِ کوٚت گوٚو؟ نٮ۪بر نٮ۪بر. کٔشیٖر کَریا ترقی؟ أمۍ پَرنو تَتہِ بَچہِ، پَتہٕ چھُ یِوان بِہٲرۍ بَچہِ، اَسہِ پَگاہ آی اے ایس بٔنِتھ. تہٕ اکھ لٔڑکہٕ اوس مےٚ وَنان تھل لاگنہٕ کِس بارَس منٛز، تٔمِس ٲس تھل ییٚتہِ بِہاریو لٲج، تہٕ کۭتیاہ تانۍ کَرور نہٕ یہِ بِہاریو ییٚتہِ تھل لاگنَس منٛز، ٹھیٖک، یِم کَرور ہیٚکان نہ ییٚتہِ کٔشیٖر ہُنٛد؟ تُہۍ چھُو باسان یہِ چھُ تھوڑا اَسہِ نہ فیوٗچرَس منٛز نۄقصان دہ؟ یُس بِہٲرۍ سٲنۍ گَرَس منٛز کٲم چھُ کَران، یہِ چھُ تٔمِس بَچَس پَرناوان تَتہِ، اَسہِ نِش چھُ یہِ غریٖب آسان، مگر فیوٗچرَس منٛز چھُ أمۍ سُنٛدُے نیٚچوٗ اَسہِ نِش آی اے ایس کے اے ایس آی پی ایس بٔنِتھ یِوان راج کَران کَشمیٖر کٮ۪ن، بِلکُل، اور کٲشِر روٗد دۄہے پَکزور. کٲشِر چھِ لَما کٔر لایق گژھِ بِہٲرۍ مۄکلاے نہ جلدی، یہِ کَرِ نہ ہُہ یہِ کَرِ نہ یہِ، لاسٹ وٕچھو تُہۍ لاسٹَس کیٛاہ چھُ آسان رِزَلٹ. اگر أسۍ وٕچھو اَکھ نارمَل کٲرۍگَر ٹٲلہٕ وول، نارمَل کٲشُر، ییٚمِس نہٕ زیادٕ بِچارَس پاے تہِ آسہِ وٕنہِ کیٚنٛہہ تہٕ روزمَرہ زِندگی پَنُن چَلاوان چھِ ٹٲلہٕ کامہِ پٮ۪ٹھ، تٔمِس تہٕ بِہٲرِس، أکِس ہیوی بِہٲرِس ییٚمِس بِہٲرۍ آسان بوٗت کھولمُت یِمو ہاڈ ویر والٮ۪ن یِمو ٹایل مےٚ ڈیٖلرو، کیٛاہ باسان ژےٚ سُہ ہیٚکیٛاہ کَمپِٹِشَن کٔرِتھ تٔمِس سٲنِس کٲشرِس کٲرۍگٔری لِحاظ؟ اگر نہٕ ہُہ آسہِ وَنُن ہے محمد شہبان صاحب زِندہ باد ہے، وٕچھ کیٛاہ چھُ، وٕچھ بہٕ وَنہٕ تۄہہِ اَتھ منٛز سُہ کیٛاہ صاحب آسہِ، مےٚ چھِنہٕ تَتھ چیٖزَس سۭتۍ گَرَس کِہیٖنۍ. أسۍ رَٹو اَکھ پَلَمبَر، اَکھ پَلَمبَر اَنُن اَسہِ بیٚکہِ سِٹیٹُک، أمۍ کوٚر پَلَمبَر لیٖکیج گوٚو، کانٛہہ پرٛابلِم گٔے، ہُہ چھِ آسان دَسمبرَس منٛز، تٔمۍ آسان ڈیر بوٚڑمُت تہٕ درٛامُت، یہِ کَتھ ژھانٛڈِ؟ بیٚکہِ ؤری ییٚلہِ یِوان چھِ، یہِ چھِ بیٚکِس ڈِسٹِرٛکَس آسان کٲم کَران، کیٛاہ یِم چھِنا یَتھ ڈِسٹِرٛکَس آسان بَرابَر گانٛد بیٚکِس ڈِسٹِرٛکَس، یُس یہِ کٲشُر چھُ أمِس ہٮ۪کو گَرٕ گٔژھِتھ، ہٮ۪کو گَرِ کَن رٔٹِتھ أنِتھ، یَتھ گٔے پرٛابلِم ییٚتہِ ٹھیٖک کٔرِتھ. گوٚو چانہِ وَننُک مطلب چھُ کہِ کٲشرٮ۪ن پَزِ کٲشرِس سۭتۍ کٲم بِلکُل کَرٕنۍ، بِلکُل. اگر پَتہٕ تِمَن کٲشرٮ۪ن کُنہِ چیٖزٕچ کٔمی آسہِ نالیج منٛز یا ایٚکٕسپوجرَس منٛز، تَتھ منٛز کَرِ مہراج صٲب تِمَن مَدَد؟ اِنشاء اللہ کَنفٲرٕم کَران تہِ آے تہٕ کَران تہِ روٗد. مَدتہٕ خٲطرٕ کیٛاہ چھُ یِمَن آڈیَنسَس کَرُن ژےٚ نِش واتنہٕ خٲطرٕ اگر یِمَن مَدتٕچ ضوٚرَتھ پیٚیہِ؟ وٕچھو تۄہہِ کوٚروُ آز برونٛہہ شاید 15 دۄہ فون مےٚ،
پنٛداہ دۄہ باز آو مےٚ ٹایم اچانک بِلکُل اکھ اوس مےٚ شوق اکھ تہِ بیٚیہِ آو اچانک ٹایم یِتھٕے پٲٹھۍ اَمہِ خٲطرٕ پَنُن ٹایم کَڑُن پَنُن ٹایم کَڑُن بہٕ روٗدُس 14 ؤری پَنٕنِس اُستادَس سۭتۍ 14 ؤری کیٛازِ چھِ گژھان غلطی بہٕ چھُس وٕنکیٚنَس تہِ پَنٕنِسٕے اُستادسٕے سۭتۍ تو بہٕ اگر مےٚ کُنہِ جایہِ کیٚنٛہہ پرٛابلِم بہٕ چھُس تٔمِس فون کَران ڈایریکٹ اچھا تُہُنٛد اُستاد چھُنہٕ وٕنکیٚنَس کٲم کَران کیٚنٛہہ چھُنہٕ سُہ کَران کیٚنٛہہ سُہ چھُنہٕ مارکیٹ نیران کامہِ کیٚنٛہہ کیٛاہ ژٕ چھُکھا یہِ چھِ پٔرسٕنَل کَتھ مگر اگر ژٕ مُنٲسِب سمجھ ژٕ ہیٚکَکھ یہِ ڈِسکلوز کٔرِتھ کیٛاہ ژٕ چھُکھا پَنٕنِس اُستادَس وٕنکیٚنَس روزمَرہ زِندگی منٛز مَدد فاینانشٔلی کَران کیٚنٛہہ ٹایم اوس مگر وٕنکیٚنَس چھِنہٕ تٔمِس ضروٗرت تَمہِ چیٖزٕچ پیٚوان کِہیٖنۍ وٕنکیٚنَس اگر مےٚ پیٚیہِ ہا آسہِ وٕنکیٚنَس سُے دِوان وٕنکیٚنَس چھُ کیٚنٛہہ ٹایم اوس تٔمِس ضروٗرت تہٕ پَکناوان ٲسۍ تہٕ وٕنکیٚنَس چھُنہٕ تٔمِس ضروٗرت کیٚنٛہہ وٕنکیٚنَس کَڑِ سُہ خۄداے سٕنٛدِ فضلہٕ کَرمہٕ سۭتۍ بیٚیہِ ہیٚنۍ پَنٛژہَن حاجت اَچھا تٔمِس چھُ وٕنکیٚنَس چیٖز مِلان کہِ اگر کانٛہہ شاگِرد کٲنٛسہِ أکِس اُستاد سُنٛد آسہِ پَتہٕ أمِس اُستادَس کیٛازِ زِندگی چھِ اَپ اینٛڈ ڈاونٕچ أمِس اَپ اینٛڈ ڈاوُن فالو آو تہٕ شاگِردَس پَزِ یہِ چیٖز چھُس بہٕ کُنہِ ساتہٕ کَران پَنٕنہِ خوشی موٗجوٗب پَنٕنِس اُستادَس یا کانٛہہ چیٖز دِنہٕ خٲطرٕ یا رۄپیہِ 1000 رۄپیَس پٮ۪وان یہِ حظ گٔژھِ سِگریٹ خرچہِ یہِ گٔژھِ ہُہ سُہ چھُنہٕ مانان کیٚنٛہہ مگر بہٕ چھُس پھر بھی تٔمِس چَندَس وٕنکیٚنَس تہِ وٕنکیٚنَس تہِ ہُتھ پٲٹھۍ نہٕ کیٚنٛہہ مطلب تٔمِس کیٛاہ پیٚیہِ ضروٗرت رۄپیَس 10 ساس رۄپیہِ 1 لَچھ رۄپیَس 2 لَچھ نہ وٕنکیٚنَس اگر مےٚ ضروٗرت چھُ پیٚوان مےٚ چھُ پیٚوان وٕنکیٚنَس ضروٗرت کٲم کٔرِتھ تہِ مگر سُہ چھُ مےٚ حاجت کَڑان اچھا گوٚو ژٕ چھُکھ پَننہِ لایفہِ منٛز خۄش ژٕ چھُ پرٛاوُڈ گژھان کہِ ژٕ چھُکھ اکھ ٹٲلہٕ وول آ بِلکُل بِلکُل اگر ژٕ کُنہِ تہِ جایہِ وَنان یہِ ہسا چھُ مہراج دیٖن ٹٲلہٕ وول ژٕ چھُکھا تَتھ منٛز پرٛاوُڈ کَران کِنہٕ ژٕ چھُکھ تَتھ منٛز دِل ہٲٹ کَران بہٕ چھُس بِلکُل خۄش گژھان مےٚ وَنہِ نہ کَتہِ چھُ ٹایَر وول اچھا اَمہِ ٹٲلہٕ وٲلۍ بَننہٕ پَتَن کۭژاہ آیہِ چانہِ لایفہِ منٛز چینٛج واریاہ چینٛج اگر چٲنِس علاقَس منٛز یا چٲنِس نظرَن تَل کانٛہہ گورمٮ۪نٛٹ جاب چھُ کَران تٔمِس تہٕ ژےٚ کیٛاہ باسان فرق پَنٕنِس پانَس منٛز اَصٕل کَتھ اَمہِ برونٛٹھ آسہِ تۄہہِ شاید پَتہ گٔیَس بہٕ عُمرہ کَرنہِ 2003 منٛز بِلکُل 2004 منٛز آوُس بہٕ واپَس تورٕ تِم برونٛہہ ووٚنُتھ نہٕ مےٚ خٲطرٕ کیٚنٛہہ سُہ چھُ الگ دٔلیٖل تہٕ پَتہٕ اوس اَسہِ اَکھ تَتہِ بیٚکہِ مانُن سُہ آو مےٚ سَمکھٕنۍ خٲطرٕ تورٕ دوٚپُن مےٚ لٔج نہٕ پاے کہِ مےٚ دوٚپمَس مےٚ دیُت نہٕ جان بوٗجھ کیٚنٛہہ پَتہٕ پانَس تہِ لٔج مےٚ لیٹٕے پَتہ تہٕ دیُت نہٕ مےٚ پَتہ کیٛازِ مےٚ چھُنہٕ ٹایم آسان تیوٗت کہِ بہٕ رَٹہٕ ہا گَرِ تہٕ سُہ عُمرہ اوسا پیکیج کَمپٔنی ہُنٛد کِنہٕ سُہ عُمرہ اوس پَنُن پَنُن اچھا پَنُن بہٕ چھُس نہٕ کَمپٔنی ہُنٛد کانٛہہ چیٖز رَٹان یہِ آسہِ تۄہہِ کُنہِ تہِ جایہِ پَتہ پَتہٕ گٔے کٲم یہِ لوٚگ کیلکُلیٹر کَڑنہِ موبایلَس پٮ۪ٹھ اچھا پَتہٕ کیٛاہ ٲسۍ ژےٚ خرچہٕ مےٚ ہیوٚت أمِس أکِس لیکچرار سُنٛد ناو تَتہِ مےٚ دوٚپمَس تٔمِس چھِ وَنان سۭتۍ مےٚ چھِنہٕ وَنان سۭتۍ کیٚنٛہہ اَلبتہ بہٕ چھُس تٔمۍ سٕنٛدِ نِش 15 ساس رۄپیہِ علاوٕ زینان رٮ۪تَس ٹھیٖک دوٚپُن کیٛاہ مےٚ چھِ 15 ساس تٔمۍ سٕنٛدِ علاوٕ زینان ژٕ کَرٕے موبایل بنٛد تھاو چَنٛدَس تٔمِس گٔے أتھۍ سۭتۍ ژھۄپ ییٚلہِ کہِ زَن مےٚ تٔمِس پرٛوٗف تہِ دیُت پَتہٕ بہٕ چھُس حظ زینان کیٚنٛہہ یعنی کہِ أکِس لیکچرار سٕنٛدِ کھۄتہٕ زیادٕ چھِ زینان مہراج دیٖن صٲب 15 ساس رۄپیہِ زیادٕ رٮ۪تَس تہٕ اللہ تعالیٰ کٔرِنَس برکت یہِ چھُ مےٚ اَمہِ خٲطرٕ چھِ أسۍ یہِ ڈِسکلوز تۄہہِ نِش برونٛہہ کَنہِ کَران تاکہِ سون یوٗتھ وٕچھِتھ سَمجھِ کہِ اَکھ ٹٲلہٕ وول چھُنہٕ کَم آسان کَم چھُنہٕ آسان کیٚنٛہہ مگر شرط مگر محنت کَرٕنۍ مگر شرط چھُ یہِ چیٖز کہِ ڈِفرَنٛٹ چھُ بَنُن اور رِیَلٹی چھِ ہاوٕنۍ محنت چھِ کَرٕنۍ سِکِل چھِ اِمپروٗ کَرٕنۍ ژٕ کیٛاہ چھُکھ وٕنہِ سٲنِس آڈیَنسَس لاسٹَس نیران نیران وَنان لاسٹَس بہٕ یِہوٚے نیران وَنان پَنٕنٮ۪ن کٲشرٮ۪ن بایَن کٔرِو سَپوٹ پَلَمبَر آسیٛا ٹایِل وول آسیٛا پینٛٹ کَرَن وول آسیٛا اٮ۪لٮ۪کٹِرٛشَن یا وغیرہ کۭژاہ کامہِ چھِ اَسہِ یِمَن کٔرِو سَپوٹ یِم تہِ روزَن خۄش تُہۍ تہِ روٗزِو خۄش کٲم تہِ گژھِ صحیح بیٚیہِ اگر کُنہِ ساتہٕ کیٚنٛہہ آسہِ پرٛابلِم تہٕ یَتھ ہٮ۪کو أسۍ نَزدیٖک بیٚیہِ سٹیٹُک یُس چھُ تہٕ یِمَن نِش روٗزِو دوٗر بہتر گژھِ ٹھیٖک بہتر گژھِ تہٕ تُہۍ کٔرۍزیو کوٚمٮ۪نٛٹَن منٛز ضٔروٗری شِیَر کہِ کیُتھ باسیٚو تۄہہِ یہِ پروگرام یُس أسۍ کران چھِ تہٕ نیکٕسٹ تہِ روزن یِم سِکلٕڈ پروگرام جٲری تہٕ نیکٕسٹ کَتھ پٮ۪ٹھ چھُو تُہۍ یَژھان ٹاپِک یا اگر تۄہہِ مہراج دیٖنَس منٛز کُنہِ جایہِ ڈاوُٹ روٗد تیوٗتاہ اَسہِ ویٖڈیو بَنو اگر اَتھ منٛز کُنہِ جایہِ تۄہہِ کوسچَنِنٛگ گٔے کِرٛییٹ تُہۍ ہیٚکِو تِم کوسچَنِنٛگ مےٚ کوٚمٮ۪نٛٹَن منٛز کٔرِتھ أسۍ کَرو تِم پِک 10 دۄہہِ 15 دۄہہِ 20 دۄہہِ ریٚتۍ کَرون یہِ بیٚیہِ أسۍ یہِ ہَسا یہِ اِنوایِٹ تہٕ تِمَن ہٕنٛدۍ دِمہوس جواب تہٕ مگر ضروٗر ؤنۍزیو تُہۍ نیکٕسٹ کَتھ کامہِ رِلیٹِڈ چھُو تُہۍ یَژھان ویٖڈیو سون وٕچھُن ییٚمہِ سۭتۍ تۄہہِ ڈاوُٹٕس آسَن تہٕ تَمیُک ایٚکٕسپٲٹ بُلاوو نہٕ أسۍ تٔمِس سۭتۍ کَرو کوٚمنِکیشَن تہٕ میون ناو چھُ کِفایت جعفری تُہۍ چھِو وٕچھان کِفایت جعفری سپیٖکٕس اگر یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان تہٕ فالو کٔرِو سَبسکرٛایب کٔرۍزیو فیس بُکَس چھُ وٕچھان تہٕ فالو کٔرۍزیو یہِ گوٚو مِسٹر مہراج دیٖن نارٕتھ کَشمیٖرُک تہٕ تۄہہِ تہِ چھُو سوشَل میٖڈیا کیٛاہ چَلان تَتھ کیٛاہ چھُ ناو اَسہِ چھُ یوٗٹیوٗب چَنَل چَلان بٹ مہراج تہٕ فیس بُک تہِ چھِ چَلان اَسہِ بٹ مہراج تہٕ ایپٕل ٹاوُن اِنٹیٖریَر تہِ چھِ چَلان ایپٕل ٹاوُن اِنٹیٖریَر چھُ أمِس فیس بُک پیج بٹ مہراج چھِ أمِس پرٛوفایل تہٕ یوٗٹیوٗبَس پٮ۪ٹھ چھِ بٹ مہراج صٲب أمۍ سُنٛد شکٕل تھٲیزیو وَنہِ تہٕ یوٗتاہ پَزِ
اگر تۄہہِ ٹیلر ایٹیوٗڈ زیادٕ زیادٕ اِنفارمیشن چھِ زانٕنۍ تہٕ تۄہہِ گژھِ أمِس نِش ڈیلی بیسس پٮ۪ٹھ اِنفارمیشن کولیکٹ أمۍ سٕنٛدِس پیجس پٮ۪ٹھ سوشل میٖڈیاہس پٮ۪ٹھ. تہٕ مےٚ لوٚب أکِس ساتہٕ توٚتانۍ دِیِو اِجازت. اللہ حافظ.